خير الخطائين التوابون. وقال رسول الله صلى الله عليه وسلم: من لزم الاستغفار جعل الله له من كل هم فرجا ومن كل ضيق مخرجا ورزقه الله من حيث لا يحتسب. أو كما قال رسول الله صلى الله عليه وسلم: صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللہ پاک سن فضل کرم تے احسان چھو یم اللہ پاک نے مسلمان بنائے یہ اللہ پاک سن یہ اس مسلمان بناون اشواریہ بڑ نعمت انسان سن اختیار احمد آسن مسلمان بنون کے یہ عطا الہی آسن عطا الہی مطلب گو یمس اللہ پاک یسی تمسی ایمانش دولت نصیب کرن اس لیے شاپن قدر کرن دنیا من بے شمار انسان خرب بدی البتہ سارنی انسانن چھنی ایمانش دولت نصیب کے عقل مند صلاحیت ول پونس ول شکل و صورت ول اور بڑے بڑے ملکن مز روزن ول البتہ تمن چھن یہ دولت نصیب سارنی کے یہ محض پنہ فضل سے اللہ پاک نصیب کرن یہ حضرت رسول اکرم صلی اللہ علیہ وسلم علیہ مکہ شریف از مز اسلامش دعوت دی گۄڈنیتھ یم صحابہ کرامو ایمان اون تم غریب صحابہ غریب اس حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہ حضرت صہیب رومی رضی اللہ تعالیٰ عنہ حضرت بلال حبشی حضرت وغیرہ حضرت ام کلثوم رضی اللہ تعالیٰ عنہ یم اس غریب صحابہ یمو گۄڈنیتھ اسلام قبول کر مالدارن کو پتہ نصیب یل ہجرت کر نبی پاک صلی اللہ علیہ وسلم فتح مکہ وی البتہ سارنی گو توتہ نصیب کی یہ ملن خدا سن فضل سے دولت اس لیے پیون اتھ ایمانس قدر کریں واریا زیادہ یل انسان نعمت قدر کران سہ نعمت ہورن تک اضافہ تک نعمت گسن اگر ناقدری کرہوس تیل گٹن سہ نعمت اتھے پاس ساروی کھت بڑ یس نعمت ایمانش نعمت یہ ایسا بڑ نعمت اس بہرحال یہ نعمت باسن کی پلو نعمت باسن اس گر باسن نعمت تریش باسن نعمت زمین باسن نعمت کل کوٹ باسن نعمت اولاد باسن نعمت مول موج نعمت باسن اشن ہن گاس باسن نعمت کوٹھن ہن ہوش باسن نعمت میاد صحیح آسن باسن نعمت یم چیز باسن اس نعمت کنس اس دماغ ٹھیک تھی باسن واقعی نعمت البتہ یہ تیزا بڑ نعمت کی ایسا بڑ نعمت اسلام چھو نعمت اسلام چھو ساری کھت بڑ نعمت اس لیے یل ہمن چیزن قدر چھ کرن یم چیز چھ اللہ پاک بڑاون یہ چھ قید قران پاک مز لا ان شکرتم لا ازیدنکم اگر تو قدر کریو اگر تو شکر کریو نعمت قدر کریو ہوس لا ازیدنکم س نعمت بڑا ہو با انسان کر مالس قدر سم مال بڑے جوانی کر قدر تو جوانی گسے اضاف یعنی واریاہس ٹائمس روز جوانی اس لیے یل انسان اسلامس قدر کرے ایمان گس مضبوط یہ رخصت گس نہ کی ناقدری کے سد کیا گھن ولا ان کفر تم ان عذابی لشدید اگر تو نا شکری کرو کفر کرو ناقدری کرو میان نعمتن ان عذابی لشدید تیل ایسو میون عذاب واریاہ سخت اس لیے پیون یمن چیزن زیادہ قدر کریں حضرت رسول اکرم صلی اللہ علیہ وسلم اس نعمت استعمال کرن پتہ شکر کرن خدا صبح مثلاً بتہ کھیون پتہ پڑن شکر
الحمد لله الذي أطمانا وسقانا وجعلنا من المسلمين الحمد لله کو تمام تعریف تمس ربس کم الذي أطماني يمس کھائی بے چائن وجعلنا من المسلمين بے بنائن مسلمان تو وشو حضورن کو سوس نعمت استزار اسلام چ نعمت ہون بتا اس کھون تو تمس کو شکر ادا کرن پل یہ اس حقی بتو کہ شکر کرو اس ادا البتہ ات بت ست اس نعمت اسلام کو شکر کرن یوتھ نی کہ یا اللہ چا کھائی شکر بنی نا ژے کھیت بیٚیہِ چٲیِتھ بیٚیہِ بنٲیِتھ مُسلمان یوٗتاہ اوس استِظار حضوٗرن صلی اللہ علیہ وسلم اس لیے ییٚلہِ تہِ کانٛہہ نعمت ٲسۍ رسول پاک علیہ الصلوۃ والسلام استعمال کران تتھ سۭتۍ ٲسۍ اکھ تمہِ نعمتہِ ہُنٛد شُکر کران بیٚیہِ ٲسۍ کران اسلام کہِ نعمتہِ ہُنٛد تہِ شُکر یوٗتاہ اوس باسان حضوٗرن کہِ یہِ چھِ بٔڑ نعمت اس لیے وَلہٕ أسۍ چھِ مُسلمان یہِ چھُنہٕ خۄدا صٲبس کانٛہہ مِنت کینٛہہ آیے کینٛہہ مُسلمان حضوٗرن نِش فرمُکھ اسہِ چھُ مِنت تھٲمٕژ تۄہہِ اسہِ اوٚنوٕ ایٖمان قۄرانِ پاک ووٚنُکھ اسہِ چھَنہٕ مِنت کینٛہہ قُل لا تمنوا علی اسلامکم بل اللہ یمن علیکم ان ہداکم للایمان کہِ اسہِ ؤنِو اسہِ چھَنہٕ مِنت کینٛہہ میٲنِس نبیس تھوٚو نہٕ مِنت کینٛہہ اور نہ تھوٚو مے مِنت بل اللہ یمن علیکم بلکہِ رۄبن چھو مِنت تھٲمٕژ ان ہداکم للایمان کہِ اللہ پاکن کھوٗلۍ تُہُنٛد دِل ایٖمان خٲطرٕ اس لیے بہرحال چھُ اللہ پاک سُنٛد کرم تہٕ احسان البتہ ییٚلہِ نعمتہِ ناقدری چھِ گژھان یہِ نعمت چھِ رخصت گژھان اکھ میلے خۄداے سٕنٛدِ فضلہٕ سۭتۍ ییٚلہِ وۄنۍ یہِ نعمت میلے اتھ چھِ پیٚوان قدٕر کرٕنۍ قدٕر مطلب کیاہ گوٚو یہِ وۄنۍ یہِ ایٖمان تقاض چھُ کران یہِ اسلام اسہِ تقاض چھُ کران رۄب تقاض چھُ کران حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛز زندگی مُبارک اسہِ تقاض چھِ کران ییٚلہِ انسان تِم تقاضات پوٗرٕ کرِ تیٚلہِ چھِ گٔے اتھ نعمتہِ قدٕر کرٕنۍ یعنی عمل کرِ عملی طور پر آسہِ مسلمان اکھ گوٚو ناوُک مسلمان بیٚیہِ گوٚو عملی ہُنٛد مسلمان ناوُک مسلمانس چھُنہٕ ویلیوٗ کینٛہہ کٔلمو چھُ یاد بٹن تہِ کٔلمو چھُ عیسایَن تہِ یاد کٔلمو چھُ تِمن تہِ یاد یِم نہٕ خۄدایس ماننٕے چھِ البتہ مسلمانن تہٕ غٲرن کیاہ چھُ فرق مسلمان چھُ آسان خۄداے سُنٛد فرما بردار اور غٲر چھُ خۄداے سٕنٛز نافرمان آسان فرق چھِ یِژٕے نتہٕ چھُ کٔلمہٕ ہُمن تہِ یاد تہٕ اسہِ تہِ یاد بٔلکہِ اڑٮ۪ن مسلمان سُنٛد کٔلمہٕ تہِ یادٕے اس لیے چھُ بہرحال اتھ پیٚوان قدٕر کرٕنۍ ییٖژاہ اتھ قدٕر کرو تیوٗتاہ بڑایہِ اللہ پاک دُنیا سۭتۍ تہِ سون دُنیا تہِ بنایہِ بہتر تہٕ سون عقبا تہِ بنایہِ بہتر اس لیے ییٚلہِ اللہ پاکن یہِ نعمت ہیٚژ وۄنۍ دوٚپُکھ وۄنۍ چھو پانس تامتھ تُہۍ اتھ پٮ۪ٹھ قدٕر کٔرِو یا نہ کرو اما ہدیناکم و اما شاکر و اما کفورا اسہِ آیوٕ تۄہہِ زٕ وتہٕ اکھ ہٲیوٕ شُکُر گُزٲری ہِنٛز وتھ و اما کفورا بیٚیہِ ہٲوٕ نا شُکری ہِنٛز وتھ یعنی اکھ ہٲوٕ سۄ وتھ یتھ اطاعتٕچ فرما بردٲری ہِنٛز وتھ چھِ بیٚیہِ گٔے سۄ وتھ یۄس نافرمٲنی ہِنٛز وتھ چھِ وۄنۍ چھُو میانیو بندو پانس تانۍ اختیار اگر اطاعت فرما بردٲری ہِنٛز وتھ اختیار کٔروٕ کامیاب گٔژھِو اتھ اطاعتٕچ وتھ یۄس چھِ اتھ چھُ برونٛٹھ کنہِ جنت اور یۄس نافرمٲنی ہِنٛز وتھ چھِ اتھ چھُ برونٛٹھ کنہِ جہنم فنُک پانس تانۍ چھُ اما ہدیناہو اما شاکر و اما کفورا وۄنۍ چھُو پانس تانۍ شُکُر گُزار بٔنوا عملہِ وٲلۍ بٔنوا سیٚدِ وتہِ پٮ۪ٹھ پٔکوا کِنہٕ ناشُکری کٔروٕ اگر سیٚدِ وتہِ پٮ۪ٹھ پٔکِو برونٛٹھ کُن چھُو جنت اور اگر نافرمٲنی کٔروٕ تیٚلہِ چھُ برونٛٹھ کنہِ جہنم اس لیے چھُ پانس تانۍ انسانس آسان أسۍ چھِ دپان نہ حظ قٕسمت سُے چھُنہٕ لیٚکھِتھ تقدیٖرس اوس لیٚکھِتھ یی یتھ گژھِ ہا یی مےٚ چھُنہٕ لیٚکھِتھ اورے چھُنہٕ بہٕ چھُس نہٕ ہٮ۪کان نٮ۪مازٕے پٔرِتھ ییٚلہِ انسان اللہ پاکن اسہِ توفیٖق مطلب کیاہ گوٚو توفیٖق مطلب گوٚو اللہ پاکن دیُت صحت وقت زندگی میلے نٮ۪مازِ ہُنٛد وقت تہِ لوٚگ امیُک مطلب گوٚو توفیٖق چھُ خۄدا صٲبن دیُتمُت توفیٖق گوٚو نہٕ یہِ کینٛہہ کہِ خۄدا صٲب تُلہِ تہِ وۄزو وۄزو کرنایس باتھ روٗمس منٛز لگایہِ أمِس اور پتہٕ تُلہِ اسہِ اتہِ لگایہِ اسہِ مسجِد منٛز جے نٮ۪مازِ پٮ۪ٹھ تہٕ یہِ گوٚو توفیٖق توفیٖق مطلب گوٚو صحت چھُ عافیت چھُ وقت میلیو اس لیے فرمو حضرت رسول پاک صلی اللہ علیہ وسلم فرموکھ اغتنی بہٕ قب خمسہ قبل خمسِن فرموکھ میانیو اُمتیو پانٛژن چیٖزن ٲسۍ زیو قدٕر کران پانٛژھ چیٖز یِنہٕ برونٛٹھ پانٛژن چیٖزن کٔرزیو قدٕر پانٛژھ چیٖز أنۍ زیو غنیٖمت پانٛژھ چیٖز یِنہٕ برونٛٹھ فرموکھ حیات کا قبلہ موتِک فرموکھ زندگی زمٕج سمجھزیو غنیٖمت موت یِنہٕ برونٛٹھ یعنی زندگی منٛز یہِ ہیٚکِو کٔرِتھ بس پتہٕ موت آو تہٕ مۄکلیو اس لیے انسان ہیٚکہِ اعمال کٔرِتھ پنٕنِس رۄبس رٲضۍ کٔرِتھ اگر اکھ انسان مسلمان چھُ سُہ ہیٚکہِ کثیٖر تعدادس منٛز عمل کٔرِتھ یتھ زندگی منٛز کیازِ یہِ زندگی چھِ نعمت یہِ چھِ اکی لٹہِ میلان موت آو تہٕ مۄکلیو پتہٕ دوٚیمہِ لٹہِ میلہِ نہٕ یہِ نعمت کینٛہہ اس لیے فرموکھ موت کا قبلہ حیات کا قبلہ موتِک اتھ زندگی کٔرزیو قدٕر یہِ سمجھزیو غنیٖمت موت یِنہٕ برونٛٹھ یِمن موت آو تہٕ مۄکلیو اگر تِمو رۄب ناراض کوٚر تہٕ بس أتھۍ حالس منٛز موٗدۍ تِم اور کانٛہہ اوس خۄدا سُنٛد فرما بردار تہٕ موٗد أتھۍ حالس منٛز دوٚیمہِ لٹہِ نہ یی فرما بردارٕے وۄنۍ واپس اور نہ یی وۄنۍ نافرمانٕے واپس اس لیے چھُ فرمو نبی پاک صلی اللہ علیہ وسلم اتھ زندگی سمجھزیو غنیٖمت یتھ منٛز ہیٚکِو کٔرِتھ بس مرنہٕ سۭتۍ گژھِ سورُے ختم پتہٕ کٲنٛسہِ خۄدا صٲب ناراض چھُ سُہ ہیٚکہِ پنٕنِس رۄبس سۭتۍ صلح کٔرِتھ کٲنٛسہِ نٮ۪ماز قزا چھِ گٔمٕژ تِم ہیٚکہِ سُہ نٮ۪ماز ادا کٔرِتھ کانٛہہ نافرمان چھُ سُہ ہیٚکہِ پنٕنہِ نافرمٲنی نِش باز یِتھ اگر موت آو تہٕ مۄکلیو سورُے آ کر قزا باہوش کو بے ہوش کر گٔے ہنگامے حیات کو خاموش کر گٔے تُہۍ چھِو وٕچھان کہِ کِتھ پٲٹھۍ چھُ موت یِوان آز عجیٖب
گِنٛدان چھِ آسان أڑۍ اور ہارٹ اٹیک چھِ گژھان، کِتھ پٲٹھۍ چھِ گژھان؟ فِکری چھُنہٕ تَران کہِ موت کِتھ پٲٹھۍ چھِ یِوان، سکوٗل چھِ آسان أڑۍ تہٕ موت آو اَپٲری، گَرِکٮ۪ن وٲژ شیش کہِ فَلٲنی حظ چھُ تُہُنٛد بَچہٕ گُزریومُت سکوٗلَس منٛز، گِنٛدنہِ گٔیو تہٕ گَرِ چھِ واتان شیش فَلٲنی تُہُنٛد نیٚچوٗ موت کِرکَٹ گِنٛدان گِنٛدان، بیٹ گِنٛدان گِنٛدان موت، بال اوس گِنٛدان فُٹ بال اوس گِنٛدان تہٕ یہِ ہَسا موت، اِسلیے چھُنہٕ فِکری تَران، اِسلیے چھُ بہرحال فرمو حضوٗرو اَز زِندگی کٔرۍزیو قدٕر، اگر یَتھ منٛز رۄب ناراض گوٚو پَتہٕ دوٚیمہِ لَٹہِ ہیٚکِو نہٕ رٲز کٔرِتھ سُہ مٔرِتھ کینٛہہ، اِسلیے فرموکھ پانٛژھ چیٖز سَمجھزیو غنیٖمت میانیو اُمتِیو، پانٛژھ چیٖز یِنہٕ برونٛٹھ، فرموکھ زِندگی سَمجھزیو غنیٖمت مرنہٕ پَتہٕ، کیازِ موٗد اِنسان اگر نافرمان اوس تہٕ بَس وۄنۍ لَگٮ۪س عذاب، اور اگر ثواب گار اوس، نیک سیٖرت اوس، پاک دامن اوس، پردُک پاہاں پردٕچ پابنٛدی ٲس کران مستوٗرات، حیِہٕچ پابنٛدی ٲسٕکھ، پَنٕنۍ پاک دامن زِندگی ٲس گُزاران، نٮ۪مازَن ہٕنٛز پابنٛدی ٲس، روزَن ہٕنٛز پابنٛدی ٲس، اور صحیح زِندگی ٲسۍ گُزاران، موٗدۍ تہٕ بَس وۄنۍ چھِ شاہی شاہی، آرامٕے آرام چھُ وۄنۍ، اور اگر غفلت کٔرٕکھ اِختیار تیٚلہِ چھُ پَتہٕ اللہ پاک سُنٛد عذاب واریاہ سخت آسان، اِسلیے فرموکھ اَکھ گوٚو یہِ، بیٚیہِ کیٛاہ فرموکھ؟ فرموکھ صحت کا قبل سقمک، فرموکھ پَنُن صحت سَمجھو غنیٖمت بٮ۪مٲرۍ یِنہٕ برونٛٹھ، یعنی صحت چھُ اِنسان اللہ پاکَن چھُ صحت دِژمٕژ، یہِ چھِ نعمت، اَتھ منٛز ہیٚکہِ اِنسان واریاہ کٔرِتھ، نٮ۪ماز ہیٚکہِ جوٲنی منٛز پٔرِتھ، صحت چھُس نٮ۪ماز ہیٚکہِ پٔرِتھ، مالدار چھُ خرٕچ ہیٚکہِ مال کٔرِتھ، واریاہ کامہِ ہیٚکہِ کٔرِتھ، پَتہٕ یُتھُے بٮ۪مٲرۍ آیہِ تہٕ پَتہٕ تھایہِ نہٕ کُنی لایق یہِ، کینٛہہ بٮ۪مارِ چھِ تِم تہِ یِم نہٕ ہوشی حیا پَتہٕ خیالٕے تھاوان کُنہِ چیٖزُک، پَیی چھَکھ نہٕ لَگان وقت کَپٲرۍ گوٚو، دٮ۪ماغ چھُ اَڑٮ۪ن دِلَن، کِتھ تانۍ چھُ گژھان، اللہ پاک کٔرِن رحم، اِسلیے فرموکھ صحت سَمجھزیو غنیٖمت، کیٛازِ صحتَس منٛز یہِ ہیٚکِو کٔرِتھ تہِ ہیٚکِو نہٕ پَتہٕ بُجرَس منٛز کٔرِتھ کینٛہہ، اِسلیے فرموکھ اَصلی عبادت چھِ جوٲنی ہِنٛز عبادت، جوٲنی اَتھ عبادتَس چھُ قدٕر آسان خۄداے سٕنٛدِس نزدیٖک، ییٚلہِ جوان بوٚڑ گوٚو اِنسان پَتہٕ چھُنہٕ ہٮ۪کان تھوٚد ؤتھِتھ، نہ چھُ ہٮ۪کان بِچور زیادَس ٹایمَس تِلاوت کٔرِتھ، نہ چھُ ہٮ۪کان تِتھ پٲٹھۍ نٮ۪مازٕے پٔرِتھ سُہ، پَتہٕ چھُس واریاہ کوتٲہی گژھان، اِسلیے ہیٚکہِ جوٲنی منٛز واریاہ کینٛہہ، صحتَس منٛز ہیٚکہِ واریاہ کینٛہہ کٔرِتھ، اِسلیے فرموکھ اَکھ سَمجھو غنیٖمت زِندگی موتہٕ برونٛٹھ، بیٚیہِ سَمجھو صحت بٮ۪مارِ برونٛٹھ، وَ فراغ کا قبلہ شُکلِک، فرموکھ فراغت، فراغت مطلب گوٚو یُس تۄہہِ آسٲیِش چھو، یَلہٕ یَلگی، یہِ سَمجھزیو شُگلہٕ برونٛٹھ، یعنی ییٚلہِ تۄہہِ اِنسان مشغوٗل گژھِ، اِنسان چھُ یَلہٕ، کانٛہہ کٲمٕے چھَس نہٕ، سُہ سَمجھ غنیٖمت، تَتھ منٛز ہیٚکہِ کینٛہہ کٔرِتھ، تِلاوت ہیٚکہِ کٔرِتھ، نٮ۪ماز ہیٚکہِ پٔرِتھ، تسبیٖحات ہیٚکہِ پٔرِتھ، واریاہ دیٖن چہِ کامہِ ہیٚکہِ کٔرِتھ، اور ییٚلہِ پَتہٕ مشغوٗلی یی پَتہٕ چھُنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ اِنسان، پَتہٕ چھُنہٕ نٮ۪ماز تہِ یِوان سیوٚد پَرنہٕ، اور تِلاوت نہٕ کُنہِ، ذِکِر نہٕ کُنہِ، دروٗد پاک نہٕ کُنہِ، اِسلیے فرموکھ یہِ سَمجھو غنیٖمت یِم چیٖز، بیٚیہِ فرموکھ مال سَمجھو غنیٖمت فقرٕ یِنہٕ برونٛٹھ، یعنی مالدار اگر کانٛہہ چھُ سُہ سَمجھِ غنیٖمت تَتھ مالَس، تَتھ ناقدری کَرِ نہٕ کینٛہہ، عیٲشی لَگہِ نہٕ سُہ مال کینٛہہ، تَمہِ برونٛٹھٕے کہِ فخر گژھِ أمِس پٮ۪ٹھ تٲری، یعنی واریاہ مالدار چھِ تِم تہِ یِمَن فخر آو، فقیٖر بَنے پَتہٕ ٲسۍ بِچھَن، حضرت پیٖر ذوالفقار صٲب رحمتہ اللہ علیہ چھُ لیوٚکھمُت کہِ اَکھ مالدار اوس پاکِستانَس منٛز، سٮ۪ٹھاہ مالدار اوس، فرموُکھ اَکہِ لَٹہِ ووٚنُکھ فخرٕ سان پاکِستان کِس أکِس بازرَس منٛز، دوٚپُکھ مےٚ چھُ تیوٗتاہ مال کہِ اگر میٲنۍ سَتھ پیڑِ تہِ، سَتھ پیٖڑِ مےٚ یِم یِن، اگر تِم تہِ وۄنۍ بیٚہن، کَمایہِ نہٕ کینٛہہ، تِم ہیٚکن بِہِتھ کھٮ۪تھ وۄنۍ، فخرٕ سان تکبُر گوٚوس، فرمووُن یہِ سُہ نفر ییٚمۍ سُہ تٔمۍ بازرَس منٛز بوٗز سُہ وَنان، فرموُکھ سُہ وٕچھ مےٚ تٔمۍ سُنٛد نیٚچوٗ، یَتھ جایہِ تِم کھڑا گٔژھِتھ یِوُن تٔتھی وٕچھ مےٚ سُہ بِچھن تٔمۍ سُنٛد نیٚچوٗ پَتہٕ، اِسلیے بہرحال فرموکھ کہِ مال سَمجھزیو غنیٖمت فخر یِنہٕ برونٛٹھ، یعنی غریٖبی محتاجگی یی پَتہٕ، مالَس ہیٚکہِ اِنسان ییٚلہِ قدٕر کَرِ اَمہِ سۭتۍ ہیٚکہِ واریاہ چیٖز کٔرِتھ، مسجِد پاکَس لَگہِ مال، ییٚلہِ لَگہِ قۄرانہِ پاک نشر کَرنَس، قۄرانہِ پاک پھٔہلاونَس، دیٖن کٮ۪ن کامٮ۪ن لَگہِ، درسگاہ بَناونَس لَگہِ، عیٲشی اگر یہِ لوگُن مال، بَس مال مۄکلیو تہٕ چھُ وۄنۍ پَشتاوان، ڈانسَن لوگُن، ڈِسکون لوگُن، مٲنٛزۍ راتَن لوگُن، کیمرا وٲلِس دیُتُن، ٹٮ۪نٛٹ والٮ۪ن دیُتُن، وازَن دیُتُن، کَمَن تام دیُتُن یہِ مال، گوٚو زایہِ، مۄکلیو اَپٲری، آو لیکھنہٕ کہِ فَلٲنی میٛٲنۍ بَندَن چھُ مال کوٚرمُت میٛانہِ نافرمٲنی منٛز خرٕچ، آو لیکھنہٕ نامے اعمالَس، وۄنۍ کَتہِ مِٹَس یہِ، اور ییٚمۍ صحیح مال اِستعمال کوٚر، پَگاہ یُتھُے پَنُن نامے اعمال وٕچھ تَتہِ وٕچھ لیکھِتھ یہِ مےٚ حظ خۄداے سٕنٛدۍ بَندَن اوس مال کَمومُت، أمۍ اوس یہِ مسجِد پاکَس لوٚگمُت، ییٚمۍ اوس یہِ درسگاہَس لوٚگمُت، ییٚمۍ اوس یہِ قۄرانہِ پاک پھٔہلاونَس لوٚگمُت، ییٚمۍ اوس یہِ دیٖن چٮ۪ن کامٮ۪ن لوٚگمُت، ییٚمۍ اوس فَلٲنی فَلٲنی کامہِ لوٚگمُت یہِ مال، اور سُہ آسہِ خۄش تَتہِ، مال آوُس بَکار تَتہِ تہِ، اِسلیے ہُہ مال بَنہِ تَتہِ تہِ وَبال تہِ، ییٚتہِ تہِ چھُ وَبالٕے یہِ، اِسلیے چھُ بہرحال ییٚمِس مال آسہِ تٔمِس چھِ تَتھ مالَس قدٕر پٮ۪وان کَرٕنۍ، مال یُس آسان چھُ یہِ چھُ خۄداے سٕنٛز نعمت، اَتھ مالَس مُتعلِق یی پَگاہ قیامتَس منٛز سوال کَرنہٕ، اَکھ یہِ سوال کَرنہٕ مِن آیہِ نہ اِقتصبہٕ وَ آیہِ نہ اِنفقہ، یہِ مال کَتہِ کَمو تہٕ کَمَن وَتَن کوٚرُتھ خرٕچ، اَکھ چھُ سیوٚد یہِ مال آسان صحیح وَتو اِستعمال کَماوُن، یعنی حلال وَتو، حرام پٲٹھۍ کَمایہِ نہٕ مال کینٛہہ،
اور بیٚیہِ چھِ پَتہٕ حلال وَتَن پیٚوان استعمال کَرُن یہِ تٔتھی کوٚرُن استعمال ییٚتٮ۪ن شریعت اِجازت چھَس دِوان. مثلا أسۍ دِمو گٮ۪وَن وٲلِس یہِ مال, یہِ مال بَنہِ پَگاہ وَبال, یہِ اَتھ مالَس دِمو نہٕ زکات کینٛہہ, زکاتَس چھُ زکات تہِ کھَسان. اگر اَکھ اِنسان مالدار چھُ, کوٗتاہ مالدار چھُ, اگر سُہ 52.5 تولہِ چاندِ ہُنٛد مٲلِک چھُ, یعنی تٔمِس چھُ تیٖژاہ مال کہِ سُہ تٔمِس 52.5 تولہِ چٲنۍ چھِ تٔمِس نِش, یا اَتھ بقدر چھِ تٔمِس مالیت, یعنی تیٖتیٛاہ پونٛسہٕ چھِ تٔمِس کہِ سُہ ہیٚکہِ 52.5 تولہِ چٲنۍ مٔلۍ ہٮ۪تھ. اَتھ پٮ۪ٹھ اگر اَکھ ؤری گُزرِ, یعنی مُکمل اَکھ ؤری گوٚو أمِس یَتھ مالَس, أمِس چھِ نَیہِ ؤریہِ زکات گژھان وٲجِب, أمِس چھُ ضروٗری دیُن یہِ زکات. اگر نہٕ دی تیٚلہِ بَنیٚس یِہوے مال وبال تَتھ جہنمَس منٛز. یہِ چھُ قۄرانہِ پاکَس منٛز, یہِ مالی پَگاہ تیٚلہِ تٔژراونہٕ فالَن فالی کَرنہٕ, نار یَتھ بَناونہٕ اَتھ مالَس, اور پَتہٕ یی أمِس پَتہٕ تُکوا بِہا جِباہُ ہُم, پَتہٕ یِیَس ڈَکَس لاگنہٕ سُہ مال, داغدار یِیَس ڈَک کَرنہٕ, وۄنۍ جُنوٗبہٕ ہُم, بیٚیہِ یِیَس لڑکانہِ تٔمۍ مال ذٔریعہٕ داغدار کَرنہٕ, یعنی زالنہٕ یِنَس لڑکانہِ, وۄنۍ ظہوٗر ہُم, بیٚیہِ أنِس پٔتۍ کِنۍ شان تہِ زالنہٕ تَمہِ مالہٕ سۭتۍ, پَتہٕ دٔپنَس قۄل اللہ پاک ہادا کَنزُکا, یہِ چھُ چون مال یُس ژےٚ پَننہِ خٲطرٕ جمع اوسُتھ کوٚرمُت, یہِ بَنیو ژےٚ وبالہِ جہنم. اِسلیے بہرحال اَکھ چھُ مال, فرمو نبی باسان یُتھُے مال آسہِ یہِ مال سَمجھزیو فقرٕ یِنہٕ برونٛٹھ غنیٖمت. اِسلیے بہرحال اللہ پاکَن یُس یہِ نعمت چھِ دِژمٕژ زِندگی ہِنٛز نعمت, یَتھ چھِ پٮ۪وان قدٕر کَرٕنۍ. ییٚتھۍ زِندگی منٛز ہٮ۪کو أسۍ جنت تہِ کَمٲیِتھ, اور یِہوٚے اگر زِندگی ہایہِ تہِ ضایہِ گٔے, یِہوٚے زِندگی بَنہِ اَسہِ جہنمُک سبب تہِ. اِسلیے چھُ پانَس تام آسان بَندَس کہِ سُہ کِتھ پٲٹھۍ کَرِ زِندگی اِستعمال. اگر صحیح وَتَن لٲجِن, دیٖن اَپنووُن, پَردٕچ پابنٛدی, نٮ۪مازَن ہٕنٛز پابنٛدی اور حیِہٕچ پابنٛدی, پاک دامن زِندگی, بَس یہِ گوٚو اِنسان کامیاب. أمِس چھُ دُنیاہَس منٛز تہِ صحیح اللہ پاک زِندگی عطا کَران. یہِ چھُ قۄرانہِ پاک مَن عَمِلَ صَالِحًا مِن ذَكَرٍ أَوْ أُنثَى فَلَنُحْيِيَنَّهُ حَيَاةً طَيِّبَةً, یُس تٔمِس نیک اعمال کَرِ, چاہے سُہ مرد ٲسۍتَن یا زٔنۍ ٲسۍتَن, یعنی نیک کَرَن وول کُس تہِ ٲسۍتَن, نیک اعمال کَرَن وول مرد ٲسۍتَن یا زٔنۍ ٲسۍتَن, فَلَنُحْيِيَنَّهُ حَيَاةً طَيِّبَةً, تٔمِس کَرو أسۍ پاکیٖزہ زِندگی عطا. پاکیٖزہ مطلب گوٚو بِلکُل نہ تٔمِس کانٛہہ ہَم تہٕ نہ کٲنٛسہِ کانٛہہ غم, نہ گَرِکُے ٹٮ۪نشَن, نہ بَدل کُنیُک ٹٮ۪نشَن, بِلکُل پُرسکوٗن زِندگی کَرہوس عطا. یہِ میلہِ یہِ پُرسکوٗن زِندگی نیک اعمالَن پٮ۪ٹھ. یُس اِنسان خۄداے سُنٛد نافرمٲنی چھُ کَران, تٔمِس چھُ دِل آسان پریشان, گَرِ گژھِ پریشان, اللہ پاک چھُ أمِس پٮ۪ٹھ تنٛگی نٲزِل کَران, وَن آرزا اَن ذِکری فَإِنَّ لَهُ مَعِیشَتًا ضَنقًا, یُس خۄدا سٕنٛدۍ نافرمٲنی کَرِ, اللہ پاک سٕنٛز بغاوت کَرِ اور تٔمِس ناراض کَرِ, تٔمۍ سٕنٛز زِندگی چھُ اللہ پاک تنٛگ ژھٕنان کٔرِتھ, تٔمِس چھُ زٔمیٖن تہِ گژھان تنٛگ, وَضاقَتْ عَلَيْهِمُ الْأَرْضُ بِمَا رَحُبَتْ, زٔمیٖن چھِ تٔمِس پٮ۪ٹھ تنٛگ گژھان, یہِ زَن نہ سکوٗنٕے چھُنہٕ یِوان, پریشٲنی چھِ, گَرِکۍ حالات چھِنہٕ موافِق کینٛہہ, فَلٲنی ٹٮ۪نشَن چھُ, ہُم حالات گٔے, یَپٲرۍ کوٚر ہُمو فَلٲنی نَفر اَسہِ کینٛہہ, یَس یَپٲرۍ حظ پھَسیو ہُہ بَچہِ ہُہ تہِ, گوٚو اللہ پاکَن ژھُن پریشان کٔرِتھ یہِ. اِسلیے یُس نافرمان چھُ آسان سُہ چھُ دُنیاہَس منٛز پریشان آسان, تٔمِس چھُ دِل أنٛدرٕ دَزان گۄنہو سۭتۍ, اَصٕل چھُ جہنم, گۄنہَن چھُ تعلُق آسان جہنمَس سۭتۍ. ییٚلہِ اِنسان گۄناہگار زِندگی گُزاران چھُ, أمِس چھُ دِلَس منٛز پریشٲنی یِوان, أمۍ سٕنٛز زِندگی چھِ بِلکُل تنٛگ گژھان, واریاہ پریشان چھُ گژھان. اگر چھِ أمِس مال آسہِ, اگر چھِ أمِس اسبابِ زِندگی آسن, راحتٕکۍ اسباب آسن, تِم راحتٕکۍ اسباب ہیٚکن نہٕ أمِس آرام دِتھ کینٛہہ. راحتٕکۍ اسباب کیٛاہ چھِ؟ مثلاً فین چھُ, اِنسان چھُ أنٛدرٕ دِل دَزان, یہِ فین ہیٚکہِ نہٕ تٔمِس دِلَس ٹھنٛڈک واتنٲیِتھ کینٛہہ. اے سی چھُ لٲگِتھ, یہِ اے سی ہیٚکہِ نہٕ تٔمِس دِلَس ٹھنٛڈک واتنٲیِتھ کینٛہہ. یِتھَے پٲٹھۍ مالدار چھُ یہِ مال ہیٚکہِ نہٕ أمِس دِلَس ٹھنٛڈک واتنٲیِتھ کینٛہہ. أکِس مَستوٗراتَس چھُ سۄن, بے شُمار سۄن چھُس, سٲرسٕے پانَس چھُ سۄن لٲگِتھ, یہِ سۄن ہیٚکہِ نہٕ أمِس دِلَس راحت واتنٲیِتھ کینٛہہ. راحت چھُ واتناوُن خۄداے سٕنٛز فرما بردٲری. یُس اِنسان یوٗتاہ فرما بردار آسہِ, تیوٗتاہ چھُ تٔمۍ سٕنٛز زِندگی پُرلطف آسان, بالطف آسان, پُرسکوٗن زِندگی چھِ تٔمِس اللہ پاک نٲزِل کَران. اور یُس نافرمٲنی کَرِ, تٔمِس چھُ اللہ سُنٛد غضب گژھان نٲزِل, تِکیٛازِ جہنمَس چھُ گۄنہَن چھُ تعلُق جہنمَس سۭتۍ, اور جہنم چھُ پریشٲنی ہِنٛز جاے. اِسلیے چھِ تَمِکۍ اثرات أمِس دُنیاہَس منٛزٕے لاران, یہِ چھُ دُنیاہَس منٛزٕے پریشان گژھان, آسان بِچور بٕتھِ بٕتھِ دِوان, ٹٮ۪نشَنُک دَوا کھٮ۪وان, ڈاکٹرَن نِش گژھان, پیٖرَن نِش گژھان, أمِس اَنہِ نہٕ کینٛہہ. یوٚتانۍ نہٕ یہِ اِنسان خۄداے سٕنٛز نافرمٲنی منٛز نیرِ نٮ۪بر, توٚتانۍ تٔمِس سکوٗن ہیٚکہِ نہٕ لٔبِتھٕے, کُنی جایہِ ہیٚکہِ نہٕ تٔمِس سکوٗن مۄیَسر گٔژھِتھ, نہ ہیٚکہِ تٔمِس دُنیاہُک کانٛہہ ڈاکٹر سکوٗن دِتھ, نہ ہیٚکہِ دُنیاہُک کانٛہہ پیٖر سکوٗن دِتھ, اور نہ ہیٚکہِ تٔمِس دُنیاہُک کانٛہہ چیٖز سکوٗن مۄیَسر کٔرِتھ, یوٚتانۍ نہٕ سُہ خۄداے سٕنٛز نافرمٲنی منٛز نٮ۪بر نیرِ. اور یُس خۄداے سُنٛد فرما بردار چھُ آسان, تٔمِس ہیٚکہِ نہٕ دُنیاہُک کٕہٕنۍ چیٖز مُتٲثر کٔرِتھ, کٕہٕنۍ چیٖز ہیٚکہِ نہٕ تٔمِس کٕہٕنۍ چیٖز نہٕ مُتٲثر کٔرِتھ, کانٛہہ ہیٚکٮ۪س نہٕ پریشان کٔرِتھ کینٛہہ, تِکیٛازِ تٔمِس چھُ اللہ پاک سکوٗن مۄیَسر کَران. اِسلیے چھُ بہرحال پانَس تہِ آسان, یہِ زِندگی ییٚمہِ اعتبار اِستعمال کَرِ, تٔمِس چھُ تَمی اعتبار دُنیاہَس منٛز تہِ اعنامات میلان. عبادت چھِ پٮ۪وان کَرٕنۍ, یہِ عبادت چھِ لٲزِم اِنسانَس پٮ۪ٹھ. ییٚمہِ ساتہٕ اِنسان کٔلمہٕ پوٚر, پَتہٕ گوٚو بالغ اِنسان, أمِس پٮ۪ٹھ چھِ عبادت فرض گژھان. نٮ۪ماز چھَس فرض, روزٕ چھَس فرض, زکات چھَس فرض اگر مالدار اوس, اور اگر زیادٕ مالدار اوس حج چھُس فرض.
اس لیے چھِ اللہ پاکن یِم لٲزِم أکِس بنٛدَس پٮ۪ٹھ کوٚرمُت. یِم سٲری عبادات ییٚلہِ اَنَن انجام چھِ دِوان یہِ اِنسان چھُ پَتہٕ جنتی بَنان اور أمِس چھُ یہِ دُنہیُک جنتُک مَزٕ دُنیاہَس منٛز تہِ اَمیُک تھوڑا سکوٗن تَتیُک جنتُک سُہ سکوٗن یُس تَتھ اللہ پاکَن تَتھ منٛز تھوٚمُت چھُ تَتِکۍ یِم اسباب چھِ تِم چھِ أمِس اللہ پاک دُنیاہَس منٛز تہِ عطا کَران اور یُس نافرمٲنی کَرِ سُہ چھُ بِچور پریشان گژھان. ییٚتیُک چھُ وۄنۍ سَہل, ییٚتِچ پریشٲنی چھُ أکِس وقتی ییٚتِچ پریشٲنی, یعنی 60 ؤرۍ یَن چھُ اِنسان زِندگی گُزاران, 70 ؤرۍ یَن چھُ گُزاران, 70 ؤرۍ یَن چھُ گُزاران, ییٚتیُک ٹٮ۪نشَن مۄکلٮ۪س, یعنی موت مۄکلیو تہٕ ییٚتیُک ٹٮ۪نشَن گوٚو دُنیُہُک ختم. البتہ اَمہِ پَتہٕ چھُ پَتہٕ دٲیمی ٹٮ۪نشَن أمِس آسان, آخرَتَس منٛز گوٚو, قبرِ منٛز گوٚو, تَتہِ چھُس پریشٲنی, فرشتہٕ چھِس تَتہِ چوب دِوان, قبر چھَس تَتہِ تنٛگ یِوان کَرنہٕ, سرف آیَس قبرِ منٛز ترٛاونہٕ, گُنہٕ سہٕ آیَس ترٛاونہٕ اور چوب لَگٮ۪س فرشتو دِنہِ, نارٕ زورِہَس قبرِ منٛز, اَتہِ درٛاو نٮ۪بر تہٕ گوٚو محشر کِس مٲدانَس منٛز, اَتہِ کَرنَس فرشتہٕ پریشان, اَتہِ عرقَس منٛز اگر نافرمانَس عرقَس منٛز یی غرق کَرنہٕ تَتِچ پریشٲنی, حِسابو کِتابٕچ پریشٲنی, اَتہِ درٛاو وۄنۍ تہٕ لَگووُکھ جہنمَس منٛز اور جہنمٕچ پریشٲنی. جہنم چھُ پریشٲنی ہِنٛز جایہِ, سُہ چھُ تکلیٖفُک بَنومتُے اللہ پاکَن تکلیٖف خٲطرٕ, اِسلیے چھِ زَبردست تکلیٖف. چوب دِیَن اِنسانَس تَتہِ اور فرشتہٕ آسن تٔمِس عذاب کَران, نارو پَلو یِیَس لاگنہٕ, عجیٖب عجیٖب اللہ پاکَن حِفاظت, واریاہو طٔریٖقو ییٚمِس تَتہِ عذاب دِنہٕ. یُس نافرمان آسہِ تٔمِس چھُ دُنیاہَس منٛز تہِ عذاب, ییٚتیُک اوس سَہل, ییٚتیُک گژھِ اَسہِ ختم وۄنۍ, البتہ ٲخرَتُک عذاب چھُنہٕ پَتہٕ ختم گژھان کینٛہہ. یُس دُنیاہَس منٛز یِم نیکی اختیار کٔر تٔمِس چھُ دُنیاہَس منٛز تہِ راحت, قبرِ منٛز تہِ راحت. قبرِ منٛز درٛاو نٮ۪بر تہٕ محشر کِس مٲدانَس منٛز ووت, تَتہِ تہِ چھُس اللہ پاک اِکرام و اعزاز کَران, تَتہِ درٛاو نٮ۪بر تہٕ ووت جنتَس منٛز اور جنت چھےٚ یہِ راحتٕچ تہٕ آسٲنی ہِنٛز جاے. اِسلیے چھُ اللہ پاکَن اِختیار دیُتمُت بَنٛدَس, اِما شاکِر وا اِما کفوٗرا, میٛانہِ بَنٛدٕ ژےٚ چھُے اِختیار, اگر ژٕ صحیح وَتھ اِختیار کَرٮ۪کھ, یۄس صحیح وَتہِ پٮ۪ٹھ کیٛاہ چھُ دُنیاہُک تہِ چھُ یَتھ منٛز راحت, دُنہِچ فلاح تہٕ بہبوٗدی تہِ چھے تہٕ آخرَتٕچ فلاح تہٕ بہبوٗدی, اور یُس اِنسان نافرمان بَنہِ سُہ چھُ پنٛنِس دُنیاہَس تہِ تاوان ژھٕنان ییٚتی اور پَنُن قبر تہِ چھُس زالان اور پَنُن جہنم تہِ چھُ ییٚتی دُنیاہَس منٛز تیار کَران. اِسلیے چھُ اللہ پاکُن فرما بردٲری یُس بَنٛدَس پٮ۪ٹھ لٲزِم, تِکیٛازِ ییٚلہِ اَسہِ کٔلمو پوٚر اَمیُک مطلب گوٚو أمِس چھِ فرما بردٲری لٲزِم. وۄنۍ چھُ اِنسانَس ٲس بہرحال غفلت ٲس, گوٚو أمِس نافرمٲنی, گۄناہ کٔرِنۍ تہٕ یِم گۄناہ آیہِ لیکھنہٕ. وۄنۍ چھا کانٛہہ سبب کہِ یِم گۄناہ مِٹن, مثلاً کٲنٛسہِ چھُ گۄناہ کٔرمٕژ, کٲنٛسہِ چھُ خۄداے سٕنٛز نافرمٲنی کٔرمٕژ, وۄنۍ چھِ سانہِ ماجہِ بیٚنہِ سونٛچان دَپان حظ وۄنۍ چھِ مےٚ زِندگی یِتھَے پٲٹھۍ گُزٲرمٕژ, بہٕ ٲسٕس پوٗرٕ زِندگی بےٚ پَردٕ, بہٕ گٔیَس 30 ؤرِش, 40 ؤرِش, 50 ؤرِش گٔیَس بہٕ, یِمَن 50 ؤرۍ یَن کٔرِم خۄداے سٕنٛز نافرمٲنی, بےٚ پَردٕ ٲسٕس, باقٕے غلطی گٔیَم, نٮ۪ماز پٔرٕم نہٕ کینٛہہ, روزٕ تھایَم نہٕ کینٛہہ, وۄنۍ کَتہِ وۄنۍ چھِ ہِشی کَتھا نیک بَنُن یا نہ بَنُن. مَسلہٕ چھُنہٕ کینٛہہ, اللہ پاک چھُ یِم گۄناہ معاف تہِ کَران. ییٚلہِ بَنٛدٕ خۄدا صٲبَس قریٖب گژھِ اللہ پاک چھِ أمِس یِم سٲری گۄناہ کَران معاف. البتہ پٔتِم وۄنۍ یِم چیٖز چھِس, بےٚ پَردٕگی ٲس کانٛہہ کَران, سُہ گۄناہ گوٚوُس معاف, توبہٕ زَن پوٚز دِلہٕ سان توبہٕ کوٚرُن, پٔزِ دِل کوٚرُن توبہٕ کہِ وۄنۍ کَرٕ نہٕ آیِندٕ بہٕ نافرمٲنی خۄداے سٕنٛز کینٛہہ, اور شرمندگی گٔیَس پٔتمِس گۄناہَس پٮ۪ٹھ, مےٚ کیٛازِ کَرے خۄداے سٕنٛز نافرمٲنی تہٕ گٔیَس شرمندگی, اَتھ چھو توبہٕ وَنان. توبہٕ سۭتۍ چھِ یِم سٲری گۄناہ معاف گژھان, نٮ۪ماز یِم پٔتمہِ پٔرمٕژ ترٛامژٕ آسان تِہِنٛز تاخیٖر گٔیَس معاف, البتہ وۄنۍ چھُس قزا نٮ۪ماز کَرٕنۍ, یعنی أکِس مَستوٗرات چھِ نٮ۪ماز پیٚمٕژ, ییٚمہِ ساتہٕ تٔمِس پَرٕنۍ ٲس تَمہِ ساتہٕ پٔر نہٕ تٔمۍ سۄ کینٛہہ, تَمیُک گۄناہ گوٚوُس معاف, یعنی ییٚمہِ ساتہٕ سۄ پَرٕنۍ ٲسٕس تَمہِ ساتہٕ کیٛازِ پٔر نہٕ, یہِ تہِ چھُ گۄناہ, سُہ گۄناہ گوٚوُس معاف. وۄنۍ یِم نٮ۪ماز نہ پٔرمٕژ چھَنہٕ, یِم پیٚمژٕ یِم نٮ۪ماز چھَس تِم چھَس وۄنۍ دۄہراونہِ, روزٕ چھَس پٔتمہِ رمضانَس منٛز پیٚمژٕ تِم روزٕ دۄہراے, بیٚیہِ چھُس کینٛہہ گوٚمُت, کٲنٛسہِ سۭتۍ چھَنہٕ لڑٲے ژومُت, کٲنٛسہِ چھُنہٕ تکلیٖف واتنومُت, کٲنٛسہِ چھُنہٕ کینٛہہ حق کھیوٚمُت, سُہ حق کَرِ تٔمِس اَدا تہٕ پَتہٕ کَرِ توبہٕ اللہ پاک کَرٮ۪س توبہٕ قبوٗل. ییٚلہِ توبہٕ کوٚرُن قبوٗل باس بِلکُل یہِ گوٚو تِتھَے پٲٹھۍ, حضوٗر پاک علیہ السلام فرمو زَن چھُ یہِ اَنہو وُلیٖدت اُموٗہوٗ, زَن چھُ یہِ ماجہِ اَمی ساتہٕ زومُت. ییٚلہِ اِنسان توبہٕ چھُ کَران خۄدا صٲبَس معٲفی چھُ ہٮ۪وان, فرموُکھ زَن چھُ یہِ ماجہِ اَمی ساتہٕ زومُت, یعنی یِتھ پٲٹھۍ بِلکُل بَچہٕ چھُ آسان, نہ چھِ تٔمِس غلطی آسان کانٛہہ, بِلکُل تٔمۍ سُنٛد نامہ یامہ چھُ بِلکُل صاف آسان گۄناہو نِش. وۄنۍ ییٚلہِ اِنسان بَنٛدٕ خۄدا صٲبَس توبہٕ چھُ کَران, خۄدا صٲبَس برونٛٹھ کَنۍ توبہٕ کوٚرُن, پنٛنِس رۄبَس معٲفی ہیٚژٕن, بِلکُل چھِ تِتھَے پٲٹھۍ گژھان یِتھ پٲٹھۍ بَچہٕ چھُ, یعنی کٕہٕنۍ گۄناہ چھُ سُہ نامَے اماز لیٚکھِتھ آسان. البتہ توبہٕ کَتھ چھِ وَنان آیِنٛدٕ عزم کَرُن کہِ وۄنۍ خۄداے سٕنٛز نافرمٲنی کَرٕ نہٕ بہٕ کینٛہہ, اور بیٚیہِ گٔیَس نَدامَت, ہاے مےٚ کیٛازِ کَرے خۄداے سٕنٛز نافرمٲنی. یا یہِ لدیٖنہ آمَنو ما گر رقم, یا اے میانیو بَنٛدو تُہۍ کٔمۍ کٔرِو خۄدایَس نِش دوٗر, یُس کیٛاہ چھُ بِرب بی کل کریٖم, یُس کریٖم اوس تٔمۍ کیٛاہ کَریوٕ تۄہہِ اللہ دِی خلقکُم, یِم تۄہہِ پٲدٕ کٔرِو, یعنی یِم اللہ پاکَن تۄہہِ پٲدٕ کٔرِو, یِم تۄہہِ زِندگی دِژوٕ, خۄدایَس یِم نعمتہٕ دِژوٕ, کیٛاہ وۄنۍ شوٗبہِ ہا تٔمِس نافرمٲنی
یعنی یم خدا صٲبن تۄہہِ پٲدٕ کٔرِو. یِتھ پٲٹھۍ أسۍ موج چھِ وَنان بَچَس کہِ مے چھُ زامُت, وۄنۍ چھُکھا میٲنی نافرمٲنی کَران, یا بَچَس چھُ پانہٕ احساس آسان کہِ بہٕ چھُس فَلٲنی, مےٚ چھُ مول, یہِ چھِ مےٚ موج, أمۍ سٕنٛز نافرمٲنی شوٗبہِ نہٕ مےٚ کینٛہہ. یِتھَے پٲٹھۍ چھُ یِم بَندٕ سٲری خۄدا صٲبٕنۍ, أسۍ سٲری چھِ خۄدا صٲبٕنۍ بَندٕ. اللہ پاک یِوان اللہ دِی خلق حکُم, یِم رۄبَن تۄہہِ پٲدٕ کٔرِو تٔمِس رۄب سٕنٛز نافرمٲنی شوٗبہِ نہٕ کینٛہہ. اور بیٚیہِ یِم تۄہہِ برونٛٹھ پٲدٕ چھِنہٕ کٔرمٕتۍ, یعنی پوٗرٕ کایِنات کٔر اللہ پاکَن پٲدٕ, وۄنۍ شوٗبہِ نہٕ تٔمِس رۄب سٕنٛز نافرمٲنی کینٛہہ. توتہِ تٔمۍ چھو بہتریٖن صوٗرت کٔرمٕژ عطا تۄہہِ, فی اَیہِ صوٗرتہِ ماشاء رکبک, بہتریٖن شکلو صوٗرت کَرنو عطا اور اشرف المخلوقات بَنٲینو, وۄنۍ چھَنہٕ تٔمِس رۄب سٕنٛز نافرمٲنی شوٗبان کینٛہہ. اگر نافرمٲنی کٔر تیٚلہِ چھُ اللہ پاک وَنان برونٛٹھ کُن کہِ اَسہِ کیٛاہ کیٛاہ کَرو, تٔمِس خٲطرٕ کیٛاہ کیٛاہ تیار چھُ کوٚرمُت, تٔمِس خٲطرٕ چھُ جہنم, تٔمِس خٲطرٕ چھِ فرشتہِ اَسہِ عذابٕکۍ مُقرر تھٲمٕتۍ کَرنہٕ, تٔمِس خٲطرٕ چھِ اَسہِ قبرِ ہِنٛدۍ عذاب تھوٚمُت مُقرر, قبرِ منٛز چھِ گُنَس تھٲمٕژ تیٚلہِ تیار, قبرِ منٛز چھِ سرف تھٲمٕتۍ تیار اور قبرِ ہُنٛد عذاب چھُ تھوٚمُت, جہنم چھُ تیٚلہِ أمۍ سٕنٛدۍ نافرمان سٕنٛدِ خٲطرٕ اَسہِ زولمُت تیٚلہِ. اور اگر فرما بردٲری کَرِ تیٚلہِ چھُس بہرحال اللہ پاک نعمتو سۭتۍ نوازان, دُنہیٖکیو نعمتو سۭتۍ تہِ تہٕ جنت کیو نعمتو سۭتۍ. اِسلیے بہرحال اگر وۄنۍ کٲنٛسہِ غلطی گٔے تٔمِس چھُ پٮ۪وان توبہٕ کَرُن, پَنُن معاملہٕ کوٚرُن بِلکُل اللہ پاکَس سۭتۍ بِلکُل صاف کوٚرُن, پَنُن رۄب کوٚرُن رٲضۍ, أمۍ سٕنٛز زندگی گٔے بیٚیہِ دُرُست, وۄنۍ لٔگۍ نیک اعمال کَرٕنۍ, وۄنۍ چھُس نٮ۪بَن سٕنٛز پابندی, پَردٕچ پابندی, پٔتِم اگر بے پَردٕگی ٲس کٔرمٕژ گوٚو سورُے معاف. اِسلیے فرموکھ اِنسان چھُ خۄش نصیٖب سُہ, گۄڈٕ فرمو رسول پَسنٛد کُلو بنی آدم خطاوُن, ہوکھ ہر کانٛہہ بنی آدم, یعنی یُس تہِ بنی آدم چھُ یِم سٲری چھِ خطا کار, یعنی ہر أکِس چھُ خطا تہٕ لغزِش تہٕ گۄناہ ہٮ۪کان گٔژھِتھ, البتہ بہتریٖن چھُ سُہ, وَ خیر الخطا اینا التوابوٗن, بہتریٖن خطا کار گوٚو سُہ یُس توبہٕ آسہِ کَران. یعنی غلطی ہیٚکہِ اِنسانَس گٔژھِتھ, البتہ اَتھ غلطی پٮ۪ٹھ چھُنہٕ اَٹُن پَتہٕ کینٛہہ, أتھۍ پٮ۪ٹھ روزِ ڈٔٹِتھ, وۄنۍ ہے نہ بہٕ کَتہِ, وۄنۍ کَتہِ ترٛاو بہٕ, وۄنۍ گٔے مےٚ زِندگی سٲرٕے گۄناہ کَران کَران, وۄنۍ کَتہِ ترٛاو بہٕ بُجرَس منٛز گۄناہ, وۄنۍ کَتہِ ترٛاو بہٕ 30 وُہٕرۍ, وۄنۍ کَتہِ ترٛاو بہٕ 15 وُہٕرۍ گۄناہ, وۄنۍ ٲسٕس بہٕ ہُہ کٲم تہِ کَران, یا غلطی تہِ گٔے, یا غلطی تہِ گٔے, وۄنۍ کَتہِ ترٛاوو. نہ, فرمو وَ خیر الخط تعیٖن, گۄناہ گار چھُ سٲری, البتہ بہتریٖن گۄناہ گار گوٚو سُہ اللہ یُس توابوٗن آسہِ, یُس رۄبَس معٲفی آسہِ ہٮ۪وان, سُہ چھُ بہتریٖن خطا کار. کیٛازِ بَنٛدٕ چھُ یہِ بہرحال, یہِ چھُ سٲری چھِ گۄناہ گارٕے آسان, ہر کٲنٛسہِ چھِ لغزِش گژھان, کانٛہہ چھُ وۄنۍ بوٚڑ گۄناہ کَران, کانٛہہ چھُ لۄکُٹ گۄناہ کَران, البتہ چھِ سٲری گۄناہ کَران. البتہ فرموکھ بہتر چھُ سُہ یُس توبہٕ کَرِ, یُس پنٛنِس رۄبَس جلدی رٲضۍ کَرِ. حضرت آدم علیہ نبیٖن علیہ صلاتُ وَسلامَس گٔے نافرمٲنی, جنتَس منٛز اوس نافرمٲنی, کیٛاہ گٔیَکھ لغزِش گٔے تِمَن, اللہ پاکَن فرماوَکھ ہۄتھ کُلِس قریٖب گٔژھۍزیو نہٕ کینٛہہ, یہِ پھل چھُنہٕ کھیوٚن. شیطان آیہِ بہکٲے تٔمۍ, اور یُتھُے بہکٲیِن کھیوٚو یِمو سُہ پھل, یِتھُے پھل مۄکلو کھٮ۪تھ اللہ پاکَن لَگٲے یِم جنتہٕ منٛز نٮ۪بَر, دوٚپُکھ نیٖرِو ییٚتہِ, تُہۍ کوٚروٕ میٲنۍ نافرمٲنی. آو حضرت آدم علیہ نبیٖن علیہ السلام زٔمیٖنَس پٮ۪ٹھ لگاونہٕ. رِوایتَن منٛز چھُ آمُت کہِ حضرت آدم اوس وَدان, کۭتِس کالَس چھُکھ وودمُت, یِمو چھُ 70 ؤرۍ مُسلسل وودمُت, 70 ؤرۍ, دوٚپُکھ میون رۄب گوٚو مےٚ ناراض, وَدان ٲسۍ مُسلسل. پَتہٕ ٲسۍ پَران رۄبنا ظلمنا انفسنا, پَتہٕ گٔے یِہوٚے آیت نازِل, رۄبنا اے میٛانہِ رۄبہٕ, ظلمنا انفسنا, مےٚ کوٚر یہِ پنٛنِس پانَس پٮ۪ٹھ ظُلم, ظُلم مطلب گوٚو مےٚ کٔر چٲنۍ نافرمٲنی, یہِ گوٚو پنٛنِسٕے پانَس پٮ۪ٹھ ظُلم. یعنی اگر اِنسان نافرمٲنی چھُ کَران رۄبَس کیٛاہ گژھِ تَمہِ سۭتۍ, کِہیٖنۍ نہٕ, بِلکُل. اِنسان چھُ پنٛنِسٕے پانَس پٮ۪ٹھ ظُلم کَران, یہِ چھُ پنٛنٕے پانہٕ خٲطرٕ جہنم تھاوان تیار کٔرِتھ. اِسلیے ووٚن حضرت آدمَن رۄبنا ظلمنا, اے میٛانہِ رۄبہٕ مےٚ کوٚر ظُلم پنٛنِس پانَس پٮ۪ٹھ, وَ اِلَم تَغفِر لَنا, اگر نہٕ وۄنۍ ژٕ معاف کَرَکھ کینٛہہ, وَ تَرحَمنا, بیٚیہِ کَرِہَم نہٕ رحم کینٛہہ, یعنی معاف کَرَکھ نہٕ کینٛہہ, رحم کَرَکھ نہٕ کینٛہہ, علانا کوٗنَن مِنَ الخاسِریٖن, تیٚلہِ چھُس بہٕ خسار والیو منٛز, تیٚلہِ چھُس بہٕ تاوَن زَدو منٛز. اِسلیے بہرحال حضرت آدمَس گٔے لغزِش, توبہٕ کوٚرُکھ. حضرت یوٗنُس علیہ نبیٖن علیہ صلاتُ وَسلامَن گٔے لغزِش, لغزِش کیٛاہ گٔے تِمَن, بہرحال بٔڑۍ سٕنٛز معموٗلی غلطی تہِ چھِ آسان بٔڑ غلطی شُمار گژھان. حضرت یوٗنُس علیہ نبیٖن علیہ صلاتُ وَسلام اوس نبی, یِہٕنٛز قومَن کٔر یِہٕنٛز نافرمٲنی, سٮ۪ٹھاہ نافرمٲنی کٔرہیکھ, اللہ پاکَن کوٚر أمِس پٮ۪ٹھ وحی نٲزِل, دوٚپمَس اے یوٗنُس, ژٕ وَن پنٛنِس اُمَتَس کہِ اگر یِم نافرمٲنی نِش باز یِن تہٕ ٹھیٖک, اگر نہٕ تیٚلہِ کَرٕ بہٕ عذاب نٲزِل, عذاب کَرٕ بہٕ آسمان پٮ۪ٹھ نٲزِل تیٚلہِ, اور یہِ پوٗرٕ سٲرٕے قوم ژھٕنوکھ تہس تہٕ نہس کٔرِتھ. دوٚپہَکھ 3 دۄہَن تانۍ چھو مۄہلت تُہۍ, اگر تُہۍ باز آیوٕ نافرمٲنی نِش تہٕ ٹھیٖک, اگر نہٕ باز آیوٕ کینٛہہ تیٚلہِ کَرٕ بہٕ عذاب نٲزِل. حضرت یوٗنُس علیہ نبیٖن علیہ صلاتُ وَسلام چھُ سَمجاوان پنٛنِس قومَس, دوٚپُکھ اے میٛانہِ قومہٕ, تُہۍ مہٕ کٔرِو رۄب سٕنٛز نافرمٲنی کینٛہہ, اگر تُہۍ نافرمٲنی کٔروٕ تیٚلہِ چھُ میٛٲنۍ رۄبَن مےٚ وعدٕ کوٚرمُت کہِ 3 دۄہ والہِ سُہ عذاب اور تُہۍ سٲری گٔژھِو ہلاک. بہرحال 2 دۄہ گُزرے, سَمجاوان چھُ گۄڈنِکۍ دۄہ تہِ حضرت یوٗنُس یِمَن, 2 دۄہ تہِ سَمجٲیِن, 3 دۄہ تہِ سَمجٲیِن, پوٗرٕ دۄہَس 3 گَنٹہٕ روٗدۍ باقٕے 3 گَنٹہٕ عذاب نٲزِل گژھنَس. حضرت یوٗنُس علیہ نبیٖن علیہ صلاتُ وَسلامَس باسیٚو یہِ قوم چھُنہٕ واپَس پھیران کینٛہہ نافرمٲنی نِش, یِمو ژٔلۍ اَتہِ قوم بٔستی ترٛٲوٕکھ أتھی ژٔلۍ یہِ بٔستی ترٛٲیِتھ. یِمو دوٚپ اگر اللہ پاک سُنٛد عذاب وۄنۍ نٲزِل گوٚو خبر بہٕ تہِ ما پھَسہٕ اَتھ عذابَس منٛز, کھوٗژ یِم ژٔلۍ یہِ بٔستی ترٛٲیِتھ اور.
یِتھُے قوم راتھ کیُتھ ہُشیار گوٚو یِمن باسیٚو عذابٕکۍ نموٗدار، عذابٕکۍ آثار گٔے، یِتھُے عذابٕکۍ آثار باسے یِمن، یِمو ژھور حضرت یوٗنُس علیٰ نبیٖن علیہ صلاتُ وسلام یہِ کوٚت گوٚو، دوٚپُکھ أسۍ وٕچھہون یہِ، تہٕ أمِس دَپو أسۍ حضرت أسۍ کرو توبہٕ، أسۍ کرو رۄب سٕنٛز نافرمٲنی نِش توبہٕ، أسۍ کرو وۄنۍ صحیح زندگی اختیار، نیکی کرو. یِتھُے ژھورُکھ اَدٕ وٲتۍ نہٕ حضرت موسیٰ حضرت یوٗنُس علیٰ نبیٖن علیہ صلاتُ وسلام کینٛہہ، یِمو دِژ کرٛٮ۪کہٕ، بھارو دِتۍ یِمو، خۄدایَس ہسا معٲفی، دوٚپُس یا اللہ اَسہِ کَر معاف، وۄنۍ چٲنۍ نافرمٲنی کَرو نہٕ کینٛہہ. بہرحال اللہ پاکَن کوٚر یِہُنٛد توبہٕ قبوٗل تہٕ عذاب ہٹیو. حضرت یوٗنُس علیٰ نبیٖن علیہ صلاتُ وسلامَس کوٚر اللہ پاکَن پکڑ، فرمٲوِس یوٗنُس مےٚ اوسُے نہٕ ژےٚ اِجازت دیُتمُت کینٛہہ نیرنَس، یعنی وٕنہِ ٲس نہٕ میٲنۍ وحی گٔمٕژ نٲزِل کینٛہہ، ژٕ ترٛایہِ ہا نہٕ پَنُن قوم أتی تہِ ژَلیکھ، ژٕ کیازِ درٛاوُکھ پانے، بَس یُتُے 3 گنٹہٕ گٔے فرق، یِم درٛایہِ پَننہِ قوم منٛز، دوٚپیس بَس ژٕ کیازِ درٛاوُکھ پانے، میون حُکُم کیازِ بوٗزُتھ نہٕ گۄڈٕ، وٕنے میون آرڈر اوس ووتمُتُے. گٔے حضرت یوٗنُس علیٰ نبیٖن علیہ صلاتُ وسلام نایہِ منٛز سوار، اور یہِ ناو لٔج اَسہِ بوٗزمُتُے ڈگمگاونہِ اورٕ یورٕ، لہرن منٛز آیہِ یِم نایہِ منٛز، یِم واریاہ شخص ٲسۍ بِہِتھ، یِمو کوٚر مَشوَرٕ، دوٚپُکھ کُس تانۍ چھُ اَسہِ منٛز نافرمان بِہِتھ، کُس تانۍ چھُ خۄدا صٲبن بغاوت کٔرمٕژ، کٔمِس تانۍ چھِ، کٔمۍ تانۍ نفرن چھِ پنٛنِس مٲلکَس نافرمٲنی کٔرمٕژ، اِسلیے چھِ سٲنۍ ناو ہٮ۪وان ڈوٗبٕنۍ. یِمو دوٚپُکھ ہے یُس یَتھ منٛز نافرمان چھُ سُہ لَگایہِ وۄٹھ یَتھ سَمنٛدرَس منٛز باقٕے زٕ بَچہِ ہٮ۪ن، کیٛازِ أکۍ سٕنٛز نافرمٲنی چھِ أکِس قومَس ژھٕنان تباہ کٔرِتھ. اگر أکِس محلَس منٛز اَکھ خۄداے سُنٛد نافرمان آسہِ، سُہ ہیٚکٮ۪تھ پوٗرٕ بٔستی تَہَس نَہَس کَرنٲوِتھ پنٛنہِ نافرمٲنی سۭتۍ. اِسلیے فرمووُکھ یِمو، دوٚپُکھ أسۍ کَرو کٲم، أسۍ کَرو چیٖرِ ترٛاوو، یُس چیٖرٮ۪ن منٛز نیرِ سُہ لَگایہِ سَمنٛدرَس وۄٹھ، اور باقٕے زٕ بَچَن خۄداے سٕنٛدِ عذاب نِش، نَتہٕ گژھو أسۍ سٲری سَمنٛدرَس منٛز غرق. حضرت یوٗنُسو فرمووُکھ بہٕ لَگاو سَمنٛدرَس منٛز وۄٹھ، تِمو دوٚپُس نہ، اَسہِ چھُکھ نہٕ باسان ژٕ خۄداے سُنٛد نافرمان کینٛہہ، ژٕ یوٗتاہ صالح چھُکھ، چون بُتھ چھُ وَنان ژٕ آسٮ۪کھ نہٕ نافرمان کینٛہہ، ترٛایہِ یِمو چیٖرِ، تَتہِ درٛاو حضرت یوٗنُس علیٰ نبیٖن علیہ صلاتُ وسلام سُنٛد ناو. یِمو دوٚپُس نہ، اَسہِ چھُنہٕ باسان کینٛہہ ژٕ آسٮ۪کھ خۄداے سُنٛد نافرمان، بیٚیہِ ترٛایَکھ چیٖرِ، اَتہِ درٛاو بیٚیہِ حضرت یوٗنُس سُنٛد ناو رضی. یِمو دوٚپُس نہ ژٕ نہٕ کینٛہہ، اَسہِ چھُنہٕ باسان کینٛہہ، ترٛایَکھ ترٛیٚیِمہِ لَٹہِ بیٚیہِ چیٖرِ، ترٛیٚیِمہِ لَٹہِ تہِ درٛاو حضرت یوٗنُس علیٰ نبیٖن علیہ صلاتُ وسلام سُنٛد ناو، تہٕ بل آخر حضرت یوٗنُس علیٰ نبیٖن علیہ السلام لَگوو وۄٹھ سَمنٛدرَس منٛز. اَپٲرۍ آیہِ گٲڈ اَکھ تہٕ حضرت یوٗنُس، یُس اللہ پاکَن گاڑِ کوٚرمُت آرڈَر کہِ میون اَکھ ؤلی نبی یی، سُہ تھٲیزٮ۪ن پانَس منٛز محفوٗظ، کھیزٮ۪ن نہٕ کینٛہہ، غذا بَنٲیزٮ۪ن نہٕ کینٛہہ، سُہ چھُ ژےٚ منٛز قٲد تھاوُن اَسہِ، سُہ چھُ محفوٗظ تھاوُن ژےٚ منٛز. یَتھ یوٗنُس علیٰ نبیٖن علیہ صلاتُ وسلام اوس سَمنٛدرَس وۄٹھ لَگٲے، گاڑِ دور ٲس تہٕ ژایہِ أتھۍ منٛز تِم گاڑِ ہِنٛدِس ٲسَس منٛز، چھِ شِکمَس منٛز 40 دۄہَن، اَتہِ 40 دۄہَن چھِ، 40 دۄہَن چھِ حضرت یوٗنُس علیٰ نبیٖن علیہ صلاتُ وسلام مُسلسل توبہٕ کَران. توبہٕ کیٛاہ کوٚرُکھ؟ لا الہ الا انت سبحانک انی کنت من الظالمین، یِہوٚے چھُ پَرُن حضرت یوٗنُس 40 دۄہَن، لا الہ الا انت سبحانک انی کنت من الظالمین. اِسلیے چھُ لیکھُن علماء کرامو، اگر کانٛہہ کُنہِ مُشکِلاتَس منٛز پھٔسِتھ آسہِ، تنٛگی آسٮ۪س، پریشٲنی منٛز آسہِ، تٔمِس پَزِ زیادٕ زیادٕ پَزِ تٔمِس پَرُن یہِ لا الہ الا انت سبحانک انی کنت من الظالمین. یہِ کیٛاہ گوٚو؟ لا الہ الا انت، یا اللہ ژٕ چھُکھ سون معبوٗد، سون رۄب چھُکھ، سون خالق چھُکھ، سون مٲلِک چھُکھ، انی کنت من الظالمین، أسۍ چھِ نافرمان. یعنی حضرت یوٗنُس اوس فرمان یا اللہ بٕے چھُس نافرمان، ژٕ چھُکھ خالق، ژٕ چھُکھ پاک ہر کُنہِ چیٖز نِش، سُبحانک، بے شک چھُکھ پاک ہر کُنہِ آبہٕ نِش، یعنی بہٕ چھُس خطا کار چھُس، اَمیُک مطلب کیٛاہ گوٚو؟ میٲنۍ گۄناہ کَر معاف. اِسلیے بہرحال حضرت یوٗنُس علیٰ نبیٖن علیہ السلام چھِ ژتجی دۄہہِ گوٚو تِہُنٛد توبہٕ قبوٗل تہٕ کٔڑۍ تِم گاڑِ پنٛنہِ شِکمہٕ منٛز نٮ۪بر. اِسلیے بہرحال یُس خۄدایَس سٕنٛز نافرمٲنی چھُ کَران، تٔمِس پٮ۪ٹھ چھُ اگر نہٕ توبہٕ کَرِ، اگر نہٕ باز یی کینٛہہ، تٔمِس پٮ۪ٹھ چھُ عذاب نٲزِل گژھان. مثلاً قومِ سموٗد اوس، یِم ٲسۍ بٔڑۍ اَکھ قوم، اَکھ طاقتوَر قوم، تِم ٲسۍ دَپان من اشد منا قوا، اَسہِ کوٗتاہ طاقتوَر کُس چھُ، جوان ٲسۍ، دودُے اوس نہٕ کَران، نہ اوس کَلہٕ دود، نہ اوس دَنٛد دود، کِہیٖنۍ اوس نہٕ. تِم ٲسۍ پہاڑ تَراشان، پہاڑَن منٛز ٲسۍ مکان بَناوان، اور تھٔدۍ ٲسۍ، 1 ہتھ 10 فُٹ ٲسۍ تِم تھٔدۍ. یِمو ٲسۍ یِمَن گوٚو غرور پنٛنہِ، اور نافرمٲنی لٲجِکھ کَرٕنۍ. وقتٕکۍ نبیَن دوٚپُکھ تُہۍ مہٕ کٔرِو نافرمٲنی کینٛہہ، اللہ پاک ہیٚکہِ عذاب تہِ برسٲیِتھ. یِمو دوٚپُس ہے کیٛاہ عذاب، سُہ کَتہِ گوٚو رۄب، سُہ کیٛاہ گوٚو؟ بہرحال قحط سٲلی آیہِ، یُتھُے قحط سٲلی آیہِ، یِم گٔے وقتٕکِس نبیَس، دوٚپمَس ہے خۄداے سٕنٛز نبی، وۄنۍ کٔر تہٕ خۄدا صٲبَس دعا، سُہ گوٚژھ بٲرِش نٲزِل کَرُن. قحط سٲلی گٔے. اِسلیے فرمو رسول پاک علیہ صلاتُ وسلام، فرمو ییٚلہِ اُمت نافرمٲنی کَرِ، پَتہٕ آسہِ بٲرِش بے موسم وَسان، یعنی ییٚمہِ ساتہٕ ضروٗرت چھِ تَمہِ ساتہٕ آسہِ نہٕ وَسان کینٛہہ، ییٚمہِ ساتہٕ نہٕ ضروٗرتٕے آسہِ تَمی ساتہٕ آسہِ وَسان. یِتھ پٲٹھۍ أسۍ چھِ آز وٕچھان کہِ تَمہِ ساتہٕ چھِ بٲرِش گژھان نٲزِل ییٚمہِ ساتہٕ نہٕ وۄنۍ ضوٚرَتھٕے چھِ. فرمو یہِ چھُ نافرمٲنی ہُنٛد نٔتیٖجہٕ آسان، ییٚلہِ قوم نافرمان چھُ بَسان، پَتہٕ چھُ نِظامِ عالمَس درہم برہم گژھان، صحیح چھُنہٕ عالمِ نِظام پَکان کینٛہہ، بےٚ برگتی چھِ گژھان، باغ والٮ۪ن چھِ پَیی ڈونٛٹھ چھُ پٮ۪وان تہٕ گوٚو تِہُنٛد فصل خراب، اَصٕل کیٛاہ چھُ خۄداے سٕنٛز نافرمٲنی آسان کٔرمٕژ. یِم آیہِ وقتہٕ کِس نبیَس، تٔمِس حضرت وۄنۍ کَر تہٕ دُعا رۄبَس کہِ بٲرِش گوٚژھ نٲزِل گژھُن، نی أمۍ یِم، اورٕ گٔے زٕ اوٚبُر. اللہ پاکَن فرمو تُہۍ کٔرِو اِنتِخاب، کُس اوٚبُر چھُ ضوٚرَتھ، سفید اوٚبُر چھُوا کِنہٕ کِرٛہُن اوٚبُر چھُ ضوٚرَتھ تۄہہِ؟
یِمو کوٚر مَشوَر یِم قومَن پانہٕ ؤنۍ قومِ سموٗدَن، فرموس نہ أسۍ کَرو کُلۍ ہِنٛدِس اوٚبرَس منٛز چھِ بٲرِش آسان، یِتھُے کُلۍ ہُنٛد اوٚبُر دوٚپمَس فَلٲنی اوٚبُر چھُ اَسہِ ضوٚرَتھ، آ دوٚپُکھ نیٖرِو گٔژھِو واپَس پَنٕنِس قومَس منٛز، یہِ اوٚبُر یی پَتہٕ پَتہٕ تُہۍ. گٔے یہِ قوم واپَس، یہِ اوٚبُر پوٚک پَتہٕ پَتہٕ، یُتھُے یہِ اوٚبُر پوٚک یِمَن باسیٚو وۄنۍ یِم چھِ خۄش یِم وۄنۍ یہِ بٲرِش گژھِ نازِل، یہِ قحط سٲلی مۄکلہِ، داوُک مۄکلہِ. پہر کھنٛڈ گوٚو اَمہِ اوٚبرٕ منٛز وَس کَنہِ، کَنہِ وَس اَمہِ منٛز، اَصٕل کیٛاہ اوس، یِمو ٲس نافرمٲنی کٔرمٕژ، یِہوے اوٚبُر بَنیو بایَس یہِ عذاب، کَنہِ وَس سورُے قوم گوٚو تہس تہٕ نہس. بیٚیِس کیٛاہ چھُ وۄمیٖن ہُم رَکھنا کینٛہہ ژھٕنۍ گَرکٕے ٲسۍ کٔرِتھ، گَرکھ مطلب گوٚو سَمنٛدرَس منٛز ژھٕنۍ اَپٲری قومِ فِرعون، خۄداے سٕنٛز نافرمٲنی کٔرٕکھ، یِکوٹَے 1,07,00,000 اِنسان أکی ساتہٕ أکِس آنَن فانَن منٛز ژھٕنِکھ تہس تہٕ نہس کٔرِتھ، مۄکلے أتھۍ سۭتۍ، کیٛازِ یُس نافرمٲنی چھُ کَران تٔمِس چھُ اللہ پاک عذاب دُنیاہَس منٛز تہِ عذاب دِوان. وۄمیٖن ہُم اغرقنا، وۄمیٖن ہُم خصفنا بِہِم الارض، اور کینٛہہ ژھٕنِس زٔمیٖنَس منٛز دَسٲیِتھ. قومِ لوٗط اوس، تٔمۍ کٔر خۄداے سٕنٛز نافرمٲنی، نبیَن سَمجے وقتٕکۍ، تٔمِس ہے نافرمٲنی مہٕ کٔرِو رۄب سٕنٛز کینٛہہ، اللہ پاک ہیٚکِو عذاب تہِ. تِمو دوٚپُس ہے اَسہِ مہٕ کَر نصیٖحت کینٛہہ، بدل کُنہِ قومَس آسہِ وَنان یِم کہانی پہانی. بہرحال یِتھُے نہٕ قومَن مون کینٛہہ قومی نوٗحَن، اللہ پاکَن سوٗز حضرت جبرائیل امیٖن علیٰ نبیٖن علیہ الصلوۃ والسلام، حضرت جبرائیلَن تُل سُہ سورُے سۄ بستی تِہِنٛز قومی نوٗحٕچ بستی، سۄ تُجِن پَرَس پٮ۪ٹھ، پَتہٕ کھٲرٕن آسمان سۄ سٲرٕے زٔمیٖن. آسمانَس پٮ۪ٹھ یُتھُے کھٲرٕن تَتہِ چھِ پھِرَن اُلٹہٕ، اُلٹہٕ کٔرِتھ لَگوُن بۄن، سۄ دَسے اُلٹہٕ زٔمیٖنَس منٛز، سٲری موٗدۍ، گَرَک گٔے تِم سٲری دَسے زٔمیٖنَس منٛز. وۄمیٖن ہُمَن خصفنا بِہِم الارض، کینٛہہ دَسٲیے زٔمیٖنَس منٛز، اور فرمو رسول پاک صلی اللہ علیہ وسلم فرمو قیامتہٕ کِس صُبحَس تانۍ آسَن دَسان تِم زٔمیٖنَس منٛز. یَتھ تُہۍ ڈیڈ سی چھُو وَنان، بحرِ اَموات چھُ وَنان، سُہ گوٚو سُے سَمنٛدَر بَنیو پَتہٕ تٔتھۍ، مۄکلے أتھۍ سۭتۍ. بیٛاکھ قوم ٲس، تِمو تہِ کٔر خۄداے سٕنٛز نافرمٲنی، ہوا چَلیو، ہوا گوٚو تیز اور تِم آیہِ ٹھاسنہٕ کُلٮ۪ن کُنَتھ، سَمنٛدرَن پہاڑ کُنَتھ، پہاڑَن کُنَتھ، تہٕ مۄکلے سٲری زٕ مۄکلے. اِسلیے بہرحال یُس تہِ خۄداے سٕنٛز نافرمٲنی چھُ کَران، اگر نہٕ سُہ خۄداے سٕنٛز نافرمٲنی نِش باز یی کینٛہہ، پَتہٕ چھُ عذاب آسان خۄداے سُنٛد واریاہ سخت. اِسلیے چھُ بہرحال ییٚمِس نافرمٲنی گژھِ تٔمِس چھُ پٮ۪وان فوراً خۄداے سٕنٛز صُلح کَرُن، توبہٕ کوٚرُن، پَنُن گۄنہان ہیٚژٕن معٲفی، اللہ پاک چھُس معاف کَران. اِسلیے فرمووُکھ سٲری چھِ خطا کارٕے، نیکوکار چھُنہٕ کٕہٕنۍ آسان، البتہ فرمووُکھ بہتریٖن خطا کار چھُ سُہ یُس پنٛنِس رۄبَس جلدی آسہِ یاد کَران، پَنُن رۄبَس جلدی آسہِ رٲضۍ کَران. اَکھ اِنسان گوٚو گنٛدگی منٛز، لیٹریٖن منٛز گوٚو، نجاست لاڑییَس، گۄناہ چھِ نجاست آسان، لاڑییَس گۄناہ، وۄنۍ دَپی بہٕ بیٚہمہٕ أتھۍ منٛز، وۄنۍ کَتہِ نیرٕ نٮ۪بَر بہٕ، دَپوس نہ أمِس چھُ نٮ۪بَر نیرُن، أمِس چھُ پَنُن پان چھَلُن. یِتھَے پٲٹھۍ چھُ اَکھ اِنسان گۄناہَن منٛز، أمِس چھُ اَمہِ گۄناہ منٛز نٮ۪بَر نیرُن، کیٛازِ یِم گۄناہ بَنن أمِس خٲطرٕ باعث عذاب. اِسلیے فرموکھ بہتریٖن چھُ سُہ یُس جلدی توبہٕ کَرِ. فرموکھ توبا لِمَن وجدا فی صحیفتِہِ استغفارن کثیٖرن، فرموکھ بشارت ٲسِن تٔمِس اِنسانَس یُس پگاہ قیامتُک دۄہ واریاہ استغفار وٕچھ، یعنی واریاہ توبہٕ آسن پَننہِ زندگی منٛز کٔرمٕتۍ. اِسلیے پَزِ صُبحن شامَن توبہٕ کَرُن، صُبحن شامَن. رِوایتَن منٛز چھُ آمُت حضرت رسول اللہ صلی اللہ علیہ وسلم مُتعلِق کہِ ییٚلہِ تہِ مجلِس منٛز ٲسۍ بیٚہوان، یعنی کُنہِ جایہِ بیٖٹھ آے، ہوٚکھ سَتھِ لَٹہِ ٲسۍ تَتھٮ۪ن توبہٕ کَران، سَتھِ لَٹہِ ٲسۍ استغفار پَران، استغفر اللہ تعالیٰ ربی من کل ذنبی واتوب الیہ، سَتھِ لَٹہِ ٲسۍ کَران خۄدایَس منٛز معٲفی ہٮ۪وان، حالانکہِ تصوُرٕے اوس نہٕ گۄنہو، تَمہِ باوجوٗد معصوٗم آسنہٕ باوجوٗد ٲسۍ سَتھِ لَٹہِ خۄدا صٲبَس معٲفی ہٮ۪نٛگان ییٚلہِ کُنہِ جایہِ بیٚہن، اگر دۄہَس دَہہِ لَٹہِ بیٚہن کُنہِ جایہِ، تہٕ سَتھِ لَٹہِ ٲسۍ معٲفی خۄدا صٲبَس ہٮ۪وان. اِسلیے سُے اُمتی آسہِ یُس خطا کارٕے آسہِ. اِسلیے فرموکھ ییٚلہِ اِنسان توبہٕ چھُ کَران، یُس مےٚ گۄڈنٮ۪تھ رِوایت پوٚر، من لٲزِم الاستغفار، یِم پنٛنِس پانَس پٮ۪ٹھ لٲزِم کوٚر توبہٕ، یعنی اَکھ لٲزمی جُز بَنوُن پنٛنہِ زِندگی ہُنٛد، ہر وقتہٕ چھُ توبَس منٛز آسان، ہر وقتہٕ چھُ خۄداے سٕنٛدِ ندامتَس منٛز آسان، پَنٕنٮ۪ن گۄنہَن پٮ۪ٹھ چھُ پَشتاوان. فرمو من لٲزِم الاستغفار جعل اللہ لہ من کل شیء مخرجا، اللہ پاک چھُ أمِس ہر تنگی منٛز کَڑان نٮ۪بر، ہر کُنہِ مصٲیب تہٕ پریشٲنی منٛز چھُ أمِس ژھٕنان نٮ۪بر کٔڑِتھ. یُس ہر وقتہٕ توبہٕ کَرِ تٔمِس چھُ اللہ پاک انعام کَران عطا کہِ تٔمِس چھُنہٕ پریشٲنی منٛز تھاوان کینٛہہ، اُلجھن منٛز چھُس نٮ۪بر کَڑان. وۄمیٖن کُلہِ زی کِنۍ مخرجا، ہر کُنہِ تنگی منٛز، ہر کُنہِ مُصیٖبتہٕ منٛز، ہر کُنہِ بٮ۪مارِ منٛز چھُس دوٗر ژھٕنان کٔرِتھ، یعنی تٔمِس نہ چھِ تٔمِس بٮ۪مٲری لاران، یُس یہِ وبٲیی بٮ۪مٲرۍ چھِ وۄتھمُت، اَتھ چھُ اَکوے علاج، گوٚو توبہٕ زیادٕ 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 کھۄتہٕ زیادٕ کثرت سان استغفار کَرُن. فرموکھ کُنہِ پریشٲنی، کُنہِ اُلجھن منٛز چھُنہٕ پھسان یہِ میون بنٛدٕ کینٛہہ یُس توبہٕ کَرِ. وۄم وۄنۍ رزقہ اللہ مِن حیث لا یحتسب، بیٚیہِ چھُس خۄدا صٲب تِمو وَتو روزی دِوان یِمو وَتَن أمِس گُمانٕے آسہِ. روزی مطلب کیٛاہ گوٚو، یُس رِزق چھُ اَتھ منٛز چھُ ہر کانٛہہ معنی یِوان لَبنہٕ، کھٮ۪ن چٮ۪ن تہِ، لِباس تہِ، صحت تہِ، آفیت تہِ، أچھَن ہُنٛد گاش تہِ، سٲری چیٖز چھِ أمِس اللہ پاک عطا کَران یُس اِنسان زیادٕ کھۄتہٕ زیادٕ توبہٕ آسہِ کَران. اِسلیے چھُ بہرحال گۄناہگار چھِ سٲری، البتہ پَتہٕ أتھۍ نافرمٲنی منٛز روزُن یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ. اللہ پاکَن چھِ أسۍ پٲدٕ کٔرمٕتۍ، تٔمِس نِش یُس اِنسان دوٗر گژھِ
بہرحال سُہ چھُ پتہٕ تنگی منٛز مُلوث گژھان. اِبن القیم جوزی رحمتہ اللہ علیہ فرماوان، اکھ لڑکہٕ اوس، سُہ اوس پنٛنہِ ماجہِ نافرمان، یُس تھدِ پایُک عالِم اکھ، فرماوان بہٕ اوسُس وٕچھان تٔمۍ ماجہِ ژھُنہِ نٮ۪بر کٔڑِتھ، نٮ۪بر کوٚرُن پنٛنہِ دروازٕ نٮ۪بر، تٔمِس نیر دفعہ گژھِ، میٲنِس مکانس منٛز چھی نہٕ، میٲنِس گرس منٛز چھی نہٕ جاے ژےٚ کینٛہہ. فرمو یہِ ژاو بار بار انٛدر تہٕ ژھُنُن أمۍ تھوٚو أمِس دروازٕ نٮ۪برٕ چُٹکی کٔرِتھ، ژھُنُن نٮ۪بر، دوٚپمَس نیر دفعہ گژھِ ییٚتہِ. فرموکھ بہٕ اوسُس وٕچھان أمِس بچس، یہِ درٛاو اتہِ گرِ، ووت أکِس کوچس منٛز، ووت بیٚیِس کوچس منٛز، فرموکھ دوٗر بیوٗٹھ، اتٮ۪ن رُکیو پہرس کھنڈس، پہر کھنٛڈ گوٚو تہٕ آو بیٚیہِ واپس. اِبن القیم جوزی فرمان رحمتہ اللہ علیہ فرمو، یہِ اوس سونٛچان یہِ بچہِ، فرموکھ واریاہ دوٗر گٔے، أمۍ سونٛچان کہِ ہور گژھٕ یور گژھٕ، تہٕ آو بیٚیہِ اتہِ واپسٕے. بہرحال بیوٗٹھ أتی اتھ دروازس پٮ۪ٹھ، ماجہِ ہِنٛدِس دروازس پٮ۪ٹھ، یُتھُے ماجہِ دروازٕ ترٛوو تٔمۍ وُچھ اَتٮ۪ن یہِ بچہِ، أمِس کھوٚت بیٚیہِ شرارت، ژھُنُن بیٚیہِ کٔرِتھ، أمِس دفعہ گژھِ، ژےٚ ووٚنُے مےٚ بہٕ دِمَے نہٕ جاے کینٛہہ، ژٕ چھُکھ نافرمٲنی کران ییٚتہِ، ژول بیٚیہِ یہِ بچہِ، البتہ آو کٲنٛسہِ کالہِ بیٚیہِ واپس، أتی بیوٗٹھ دروازس پٮ۪ٹھ، تہٕ أمۍ لوگ وَدُن اَتہِ دروازس پٮ۪ٹھ. یُتھُے ماجہِ دروازٕ ترٛوو تہٕ سۄ شفقت گٔے تٔمِس بیٚیہِ ظٲہِر ماجہِ، أمِس وَل سا اژ اَندر، أمِس ژےٚ مےٚ کٔڑِتھ ژھٕنیٛاوُکھ، ژٕ کیازِ آوُکھ واپس، مےٚ ٲس میانہِ موج، یُتھُے بہٕ ییٚتہِ درٛاوُس ییٚمہِ گرِ منٛز، یُتھُے نہٕ ژےٚ مون تھٲے مےٚ ضِد کٔرٕتھ، دوٚپُتھ نہ ژےٚ ژَل دروازٕ تھوٚد بنٛد کٔرِتھ، مےٚ دوٚپ بہٕ گژھٕ، بہٕ کرٕ کُنہِ جایہِ موزوٗرۍ، کھٮ۪وو چٮ۪مہٕ اَصٕل پٲٹھۍ، گُزارٕ پَنٕنۍ زندگی. البتہ پَتہٕ ووتُس بہٕ أکِس کوچَس منٛز، تَتٮ۪ن گوٚوس بہٕ کھڑا، بہٕ کوٚرُس سونٛچان مجبوٗر کہِ بہٕ گژھٕ، بیٚیِس جایہِ گژھٕ بہٕ، بہٕ کھٮ۪مہٕ تہِ، بہٕ چٮ۪مہٕ تہِ، بہٕ کَرٕ موزوٗرۍ تہِ، اَصٕل پٲٹھۍ گُزارٕ بہٕ زندگی. البتہ یُس مےٚ چٲنۍ شفقت، چٲنۍ محبت، یِتھ پٲٹھۍ مےٚ رَچھان چھَکھ ژٕ، یہِ رَچھُن تہٕ یہِ شفقت میلہِ نہٕ کُنہِ جایہِ، یُس یہِ رَچھ اَمی یِہوٚے اَمی شفقتَن اوٚنُم بہٕ واپَس، مےٚ دوٚپ مےٚ میلہِ سورُے نٮ۪برٕ، البتہ یہِ موج میلیم نہٕ، موج میلیم نہٕ کُنی. اِبن القیم جوزی فرمان، یِتھَے پٲٹھۍ چھُ اَکھ بنٛدٕ آسان، یہِ رۄب چھِ أمِس بِلکُل اَمی انداز، اللہ پاکَن پول، کھٮ۪ن چٮ۪ن دیُتنَس، صحت دیُتنَس، عافیت دیُتنَس، زندگی دِژنَس، وۄنۍ چھُ یہِ ژَلان نافرمٲنی ذٔریعہٕ، ژوٚل گوٚو دوٗر ہورٕ گۄنہَن منٛز غرق گوٚو. فرمووُکھ أمِس بنٛدَس پَتہٕ سونٛچُن کہِ سورُے میلہِ، ییٚلہِ نافرمٲنِیَن منٛز یی مَزٕ تہِ، ہُہ تہِ میلہِ، سورُے میلہِ. البتہ یۄس رۄب سٕنٛز رحمت اَسہِ پٮ۪ٹھ چھاونی ہِنٛز، رۄب سٕنٛز رحمتٕچ یۄس چھاونی چھِ، سۄ میلہِ نہٕ رۄب سٕنٛدِس دوٗری منٛز کینٛہہ. اِسلیے فرمووُکھ بنٛدَس پٮ۪ٹھ رۄبَس قریٖب قریٖب یُن، یُس یوٗتاہ توبہٕ چھُ کَران سُہ چھُ تیوٗتاہ اللہ پاکَس قریٖب آسان، اور یُس یوٗتاہ توبہٕ نِش دوٗر روٗد سُہ چھُ اللہ پاکَس نِش تیوٗتاہ دوٗر دوٗر گژھان، اور یُس رۄبَس نِش دوٗر گوٚو تٔمِس چھِ پَتہٕ کانٛہہ گارَنٹی چھَنہٕ تٔمِس، تٔمِس تَمی ساتہٕ عذاب گژھِ ہا نٲزِل، تٔمِس کَمہِ ساتہٕ گژھِ ہا عاما گژھِ ہا کیٛاہ گژھِ ہا، زِندگی ہسا چھِنہٕ، فرشتہِ کَرنہِ سا کینٛہہ بَدَل کینٛہہ أنٛدرٕ، اِسلیے چھُ بہرحال پَتہٕ چھَنہٕ پَیی لَگان. یُس اِنسان نافرمان بَنیو تٔمِس چھُ ہر وقتہٕ اَتھ خوفَس منٛز روزُن کہِ وٕنۍ ما گژھِ خۄداے سُنٛد عذاب نٲزِل. اِسلیے ٲسۍ حضرت رسول پاک صلی اللہ علیہ وسلم ٲسۍ زَبردست کھوژان، اگر تھوڑا بہت تہِ ہوا تیز گژھِ ہا حضوٗر ٲسۍ کھوژان، خبر خۄدا سُنٛد عذاب ما آسہِ، جلدی ٲسۍ آسان مسجد باغس منٛز، نٮ۪ماز ٲسۍ لاگان پَرُن تہٕ وَدُن ٲسۍ لاگان خۄدایَس برونٛٹھ کَنۍ. اگر آفتابَس گرٛہُن لَگہِ ہا، زوٗنہِ گرٛہُن لَگہِ ہا، حضوٗر ٲسۍ زَبردست کھوژان، پَتہٕ ٲسۍ صحابَن جمع کَران تہٕ پَران ٲسۍ نٮ۪ماز، توبہٕ ٲسۍ کَران، خبر خۄدایَن ما کَرِ عذاب نٲزِل. اِسلیے پَزِ کھوژُن ییٚلہِ نبی علیہ السلام کھوژان ٲسۍ، حالانکہِ تَتھ اوس تَتھ زَمانَس گارَنٹی، یَتھ زَمانَس یوٚتانۍ نبی علیہ السلام حیات ٲسۍ توٚتانۍ ہیٚکہِ نہٕ اللہ پاک عذاب نٲزِل کٔرِتھ کینٛہہ. ییٚلہِ حضوٗر ییٚمہِ دُنیا تشریٖف نوٚو، وۄنۍ چھَنہٕ اُمَتَس کٕہٕنۍ گارَنٹی، یِتھ پٲٹھۍ یہِ وَبٲیی بٮ۪مٲرۍ چھِ، یہِ چھُ خۄداے سُنٛد اَکھ عذاب، یا اچانک چھُ ہاٹ اَٹیک گژھان تہٕ مۄکلیو أتی، نافرمان اوسا، کیٛاہ اوسا، کیٛازِ چھُ وٕچھان پَتہٕ یہِ موت، آو تہٕ مۄکلو، نِنَس ہاٹ اَٹیک گوٚو، پیوٚو أتی تہٕ مۄکلیو أتھی، نہ گَرِکٮ۪ن ہُنٛد بُتھ، نہ چھِس گَرِکٮ۪ن یِوان بُتھ وٕچھنہٕ، یہِ چھُ خۄداے سُنٛد اَکھ عموٗمی عذاب اَکھ. ییٚلہِ اللہ پاک سٕنٛز نافرمٲنی عموٗمی یِوان کَرنہٕ، پَتہٕ چھُ اللہ پاک سُنٛد عذاب تہِ عموٗمی گژھان. ییٚلہِ نافرمٲنی کَم چھِ گژھان، حالات تہِ چھِ بہتر سُدھرَن، حالات چھِ بہتر بَنان، آسمانٕکۍ نِظام چھُ بہتر گژھان، زٔمیٖن ہُنٛد نِظام چھُ بہتر گژھان، ہوہُک نِظام چھُ بہتر گژھان، وَبٲیی بٮ۪مٲرۍ چھِ ختم گژھان تَمہِ سۭتۍ. اور ییٚلہِ خۄداے سٕنٛز نافرمٲنی کَرو، پَتہٕ چھُ بہرحال یِمنٕے پریشٲنیَن مُلوث پٮ۪وان گژھُن. اِسلیے چھُ بہرحال أکِس بنٛدَس توبہٕ کَرُن ضٔروٗری. یُس یہِ رمضانُک رٮ۪تھ چھُ، یہِ چھُ اَمی موٗجوٗب اللہ پاکَن دیُتمُت کہِ یِم بنٛدٕ گژھن مےٚ قریٖب، یہِ چھُ اَمی موٗجوٗب آسان. حضوٗر پاک علیہ الصلوۃ والسلام، مختصر وَنہٕ بہٕ، حضوٗر پاک علیہ الصلوۃ والسلام ٲسۍ ژورَن تسبیٖحن ہٕنٛز زیادٕ پابنٛدی کَران یَتھ رمضان کِس رٮ۪تَس منٛز، ژور تسبیٖح زیادٕ وَنان کٔرِو، اَکھ ٲسۍ دَپان، اَکھ ٲسۍزیو رۄب سُنٛد تذکِر کَران زیادٕ زیادٕ، خۄداے سُنٛد ناو ہیوٚن زیادٕ، لا الہ الا اللہ چھِ کثرت، لا الہ الا اللہ، لا الہ الا اللہ، حضوٗر پاک علیہ الصلوۃ والسلام زیادٕ پَران تہِ، بیٚیہِ دِژٕکھ اُمَتَس ترغیٖب تہِ، تُہۍ تہِ ٲسۍزیو زیادٕ یہِ تسبیٖح پَران. اَکھ ووٚنُکھ یہِ عمل، بیٚیہِ کیٛاہ فرمووُکھ، بیٚیہِ ٲسۍزیو استغفار زیادٕ کَران، یُس مےٚ وٕنہِ اوس وَنان، یعنی توبہٕ ٲسۍزیو زیادٕ کَران، کیٛازِ یہِ رٮ۪تھ چھُ مغفرتُک رٮ۪تھ، یَتھ منٛز ٲسۍزیو خۄدا صٲبَس پنٛنٮ۪ن گۄنہَن معٲفی منٛگان. یعنی اِنسان چھُ کانٛہہ رٮ۪تَن نافرمٲنی کَران، پَیی چھَس نہٕ پنٛنہِ زندگی کیٛاہ کوٚر، فرموکھ یَتھ رٮ۪تَس چھُ خۄداے سٕنٛز رحمت مُتوجہ آسان بنٛدَن کُنَتھ، یہِ ہیٚکہِ پَنُن معاملہٕ صحیح کَرنٲیِتھ پنٛنِس رۄبَس سۭتۍ، پَنُن پان ہیٚکہِ رۄبَس قریٖب کٔرِتھ، پَنٕنۍ گۄنہَن ہیٚکہِ بخشِش کَرنٲیِتھ،
اس لیے فرمان رسول پاک صلی اللہ علیہ وسلم بند انسان بد نصیب یمس رمضانک ریت لوگ پتہ تجس نانس مغفرت کرنا کیسا خدا سن رحمت عام آن یت ریتس مز اس لیے فرمان اخ کرو پڑھن لا الہ الا اللہ کثرت سان بیس استغفار پڑھن استغفار کیا گو استغفر اللہ یا اللہ مے کر معاف استغفر اللہ یا اللہ مے کر معاف اگر کس یژان گھس یاد سہ کر یژان استغفر اللہ یا اللہ معاف کر یا اللہ معاف کر من زیوٹھ یاد استغفر اللہ تعالیٰ ربی من کل ذنبی و اتوب الیہ استغفر اللہ تعالیٰ اے سانی بڑ خدائے بس ہر کن گناہ نش معافی منگان اس میں گناہ شکر میں تمو سارے گناہ سے معافی منگان بے فروغ بیزو کر جنت سوال تک مز اللہ پاک جنتک درواز یل تراون یت ریتس مز اس لیے فروغ جنتک سوال جو ربس کرن اللہم انی اسألک الجنہ بیزو جہنم نش پناہ منگان اللہم انا نعوذ بک من النار اللہم انی اعوذ بک من النار یا نعوذ بک فروغ یم ازو پڑھن اخ لا الہ الا اللہ کثرت سان استغفار کثرت استغفر اللہ بیزو جنتک سوال کرن ربس کیا ریتس مجھ خدا سن رحمت عام آسن اور بیزو جہنم نش پناہ منگن جہنم چھ واریہ سخت جائے ام نش باقی مخلوق پناہ منگن قرآن پاکس مجھ جہنم اس بڑکھاون اس جہنم زال ہون تس زالنس کیا لاگو اس فرمخ زن بدل لاگو اس انسان تو بیہ لاگو اس کنہ وقودہ الناس والحجارہ اخ لاگو اس کنہ بیہ لاگو اس انسان زن بدل یعنی انسان زالو یعنی جہنم تسراہن انسانو ذریعہ اور بیہ تسراو یہ کنہو ذریعہ فرمک البتہ کی کن ودن آسن ودن چھ کنہ کیا جہنم کی خوف دن اہس گھس خدا صوب جہنمس مز تر کی حضرت موسیٰ علیہ نبی علیہ الصلوۃ والسلام سے متعلق آمت تم اس پکن تم وچ کن ودن فرمس کن سے کیا ودن فرمس اللہ پاک سن خوف چھ اللہ پاکن فرمو کہ جہنمس لاگو کن تو بیہ انسان اس لیے چھس ودن اور بیہ فرمو قرآن پاکن کہ کی کن یم وسط پہاڑوں پہ بن گھن فرمک تمہن خدا سن خوف گھن تاری اس لیے بن گھن تت کن یعنی کھوچن تم خدا صوبس تمہن تھر وسان نٹ شک وسان تم پہاڑوں پہ بن لائن وبن اور البتہ کی کن تم یہ ودن آسان خدا سن خوف مز اور تمہن پہ دریاو نیر کل آسان پکان اس لیے فرمک کن کھوچن خدا صوبس انسانس تو کھوچن کن چھ مکلف کی بند مکلف اگر بند نافرمانی کر یمس لگ سزا اس لیے بہرحال نافرمانی پہ باز بیون یون ربس دور روزن چھ زیادہ تمس پیون آسان یہ ہیک نہ انسان برداشت کرت کی حضور پاک علیہ الصلوۃ والسلام معمولی باسان کی مثلا وہی گئی بند گڈنکن ایامن مز گڈ گئی وہی نازل پتہ گئی وہی بند سدہن دہن روز تقریباً وہی بند حضور پاک علیہ الصلوۃ والسلام گئی زبردست پریشان تمو دب شاید ما گو رب ناراض حالانکہ ناراض اس رب کہین پریشان گئی حتیٰ کہ خودکشی تہ روایتن مز چھمت خودکشی ہیژائے حضرت رسول پاک صلی اللہ علیہ وسلم کریں کہ مے دوپک شاید میون رب ناراض گومت تو بہ کیا کر وے یعنی یمس بندس رب ناراض گھس سہ کیا کر اخ لکوٹ نافہم بچہ ام سن پور کائنات مول تو موج آسان یعنی یہ چھلن چھکن سورے ام سن غزوک انتظام ان ددک انتظام ان پلو پوشاکک انتظام اگر یہ بچہ پنس مالس ماجہ دور گھس یہ بچور مصیبتس لگی امس لائق کس امس چائے دود کس دی ام سن گندگی کس کر صاف اس لیے امس واریہ ضرورت آسان پنس مالس ماجہ اتھے پاس اخ بند اگر یہ پنس ربس نش دور گھس بس زن زو یہ گھس ہلاک امس اخ پرسان حال پتہ کہین اس لیے حضور پاک علیہ السلام زبردست پریشان گھن روایتن مز حضور ہیژائے خودکشی کریں دوپک کہ مے شاید رب ناراض گومت وی کت پہ زندگی بسر کرت یا ام پتہ حضرت رسول پاک علیہ السلام گئی بی تی دی وہر گئی وہی بند حضورن باسو بی کی مشرقین مکہ دوپ ہے خدا سندس نبی گو شاید خدا صب ناراض حضور پاک علیہ السلام گئی زبردست غمگین گئی پتہ گو سورہ وضحا نازل اس لیے بہرحال یمن خدا صوب سے تعلق آن تم کھوچن پتہ کہ خدا گھس ناراض گھن کی تک تمہن پی کہ خدا سن ناراضگی کزا سخت چیز سے اور اس بالکل احساس ہی آسان اس لیے بہرحال توبہ پیون ضروری کرن اخ انسان دہا زندگی گزارن شام آس توبہ کرن بیس پنس پانس حساب کرن شام کزا نافرمانی گئی مے کیا کیا کور پنس دہس غفلت کم ساتھ گئی گناہ کس کو گو شام آس معاملہ کرن صاف تک واریہ انسان تم یم دہس رات کت شنگن تو صبح وتن واریہ وت تم تھی اس لیے کال پن معاملہ صاف کر ربس سے جے نماز آس ترا زرکز نماز آس پڑھن یا اللہ فلانی فلانی اتر گو آز دہس فلانی گناہ گو مے پزا نا کرن کی ثوس زندگی دزم گاج دے سورے صلاحیت دت ثے عزت دتھ ثے مے پزا نا چی نافرمانی کریں کی البتہ وی گئی مے نالائقی یا اللہ وی کر معاف کر امی ساتھ آس معاف کرنا پنس ربس نش بس کی پائی چھ کی کہ صبح کس وتھ اس لیے فرمک یہ رمضانک ریت مغفرت ریت اس لیے پہ سارے یت مز توبہ زیادہ کثرت کریں پنس ربس سے صلح کرن اور یمن ربس سے صلح گو تم گئی کامیاب
صبح ییٚمِس رۄبَس سۭتۍ دوستی گٔے، صلح مطلب گوٚو رۄبَس سۭتۍ دوستی گژھٕنۍ، ییٚمِس رۄبَس سۭتۍ دوستی گٔے تٔمۍ سُنٛد دُنیا تہِ بَنیو بہتر تہٕ تٔمۍ سُنٛد عقبا تہِ بَنیو بہتر، تٔمِس میلیو جنت مُفتٕے. اِسلیے گژھِ یِم چیٖز، یعنی اَکوے مسلہٕ ووٚن مےٚ، اَکھ مسلہٕ کیٛاہ گوٚو کہِ پَنُن تعلُق صحیح کَرُن پنٛنِس رۄبَس سۭتۍ توبہٕ ذٔریعہٕ، ییٚمِس پَتھ کُن غلطی چھِ گٔمٕژ تِم روزن نہٕ وۄنۍ أتھۍ پٮ۪ٹھ اَکڑِتھ کینٛہہ، ہے نہ وۄنۍ چھُ گوٚمُت. گوٚو اَکھ اِنسان گوٚو لیٹریٖن منٛز، گنٛدگی لاریس، وۄنۍ دَپہِ ہے ٲسِن لٲرتھٕے، وۄنۍ لارے مےٚ تہٕ وۄنۍ کیٛاہ، وۄنۍ وٕچھُس بہٕ فلٲنی تہِ وٕچھُس وۄنۍ، نہ سُہ گژھِ جلدی جلدی تہِ صاف کَرِ. یِتھَے پٲٹھۍ لاڑے أکِس اِنسانَس گنٛدگی، گۄنہانَس گنٛدگی، أچھ گٔیَس خراب، دِل گوٚوُس خراب گۄنہو ذٔریعہٕ، پنٛنیو اعضاو ذٔریعہٕ کٔرِن گۄناہ، وۄنۍ کَرِ توبہٕ یِم اعضا یِنَس چھَلنہٕ. اور یِم اِنسانَن لَرِ گنٛدگی تہٕ کۄلہِ پٮ۪ٹھ گژھِ صابَن مَتھِ، گۄناہ چھِنہٕ گژھان صابنہِ ذٔریعہٕ دوٗر کینٛہہ، اور نہ گژھن یِم آبہٕ ذٔریعہٕ دوٗر، یِم چھِ گژھان رۄبَس برونٛٹھ کَنۍ اوٚش ترٛاونہٕ ذٔریعہٕ دوٗر. یِہُنٛد صفٲیی چھِ اوٚش ذٔریعہٕ گژھان، رۄبَس معٲفی ذٔریعہٕ گژھان. اِسلیے چھِ بہرحال ہر کٲنٛسہِ ماجن بیٚنٮ۪ن چھِ گُزٲرِش کہِ توبٕچ کثرت کَرن، واریاہ زیادٕ توبٕچ کثرت کَرن. اور بیٚیہِ چھِ آز واریاہ حالات چھِ واریاہ ناگوار، آز ناگوار مطلب گوٚو پریشٲنی چھِ پرٛٮ۪تھ کُنہِ طرفہٕ، اَکھ چھِ وبٲیی بٮ۪مٲرۍ، بیٚیہِ چھِ تِم مُلکی تِم حالات چھِنہٕ کینٛہہ. مُسلمانَن خٲطرٕ چھِ واریاہ قانوٗن تِم یِوان بَناونہٕ ییٚمہِ خٲطرٕ مُسلمان پَتہٕ پریشٲنی گژھِ، پردَس خلاف چھِ سٲزِش یِوان کَرنہٕ، مُسلمانَن یُس نِماز ہُنٛد نِظام چھُ یہِ چھُ یِوان درہم برہم کَرنہٕ، اور تعلیٖم قۄرانے اعتبار یَتھ چھِ یِوان تھوڑا ستاونہٕ. یِتھے پَے چھَنہٕ کہِ آیِندٕ کٕم حالات روزَن، اِسلیے چھُ گۄڈنٮ۪تھٕے پنٛنِس رۄبَس سۭتۍ صلح کَرُن. پَتہٕ کِتھ پٲٹھۍ یی موت، اِنشاء اللہ آسہِ پَتہٕ بہتر موت. یُس اِنسان صحیح حالَس منٛز زِندگی گُزارِ تٔمۍ سُنٛد موت تہِ یی صحیح حالتَس منٛز، اور یُس نافرمٲنی حالتَس منٛز زِندگی گُزارِ تٔمۍ سُنٛد موت تہِ آسہِ تٔتھۍ حالتَس منٛز یِوان. پَتہٕ یہِ چھُ نبی پاکنو فرمومُت، یُس اِنسان یَتھ حالَس منٛز زِندگی گُزارِ فرمُکھ تٔتھۍ حالَس منٛز یی تٔمِس موت، اور ییٚمِس یَتھ حالَس منٛز موت یی معاشر کِس مٲدانَس منٛز وۄتھِ تٔتھۍ حالَس منٛز پَگاہ سُہ. اَکھ اِنسان اوس گۄناہ کَران پوٗرٕ زِندگی، تٔمِس یی گۄناہَن ہِنٛدِس حالتَس منٛزٕے موت، یعنی ییٚمہِ ساتہٕ تٔمِس موت یی تَمہِ ساتہٕ تہِ آسہِ سُہ گۄناہ کَران. ییٚلہِ پَگاہ سُہ معاشر کِس مٲدانَس منٛز وۄتھِ تَمہِ ساتہٕ تہِ آسہِ تٔتھۍ حالَس منٛز سُہ، اِسلیے پَشتایہِ پَتہٕ سُہ پَگاہ تَتہِ. یُس اِنسان نیکو کار آسہِ، تسبیح پا آسہِ پَران، دروٗد شریٖف آسہِ پَران، پَردٕ آسہِ کَران، نٮ۪مازَن کثرت آسہِ کَران، پنٛنِس رۄبَس آسہِ یاد کَران پوٗرٕ زِندگی، ییٚمہِ ساتہٕ تٔمِس موت آسہِ تَمہِ ساتہٕ تہِ آسہِ تٔمِس رۄبہٕ سُنٛد تذکِر زبانہِ پٮ۪ٹھ، یُتھُے پَگاہ معاشر کِس مٲدانَس منٛز وۄتھِ تَمہِ ساتہٕ تہِ چَلان رۄبہٕ سُنٛد تذکِر، اِسلیے آسہِ سُہ خۄش تَتہِ پَگاہ قیامتَس منٛز. اِسلیے چھُ پَنُن صحیح تعلُق پنٛنِس رۄبَس سۭتۍ کَرُن، دوٗرٮ۪ر چھُنہٕ بہتر کینٛہہ. یُس رۄبَس یوٗتاہ دوٗر گژھِ تٔمِس چھُ تَتھ پٮ۪وان نۄقصان تُلُن، بے چینی، بےٚ سکوٗنی، یہِ چھُ تۄہہِ قریٖب آو تٔمِس چھُ تَتھ سکوٗن تہٕ آرام میلان. اللہ پاک دیٖن وَننہٕ بوزنہٕ.